اکھ بدی کرن، اکھ گۄناہ کرن، بہٕ لیکھے نہٕ یِمن 10 گۄناہ، بہٕ کیٛاہ لیکھکھ؟ اکُے گۄناہ۔ آدم، کٲفی چھا؟ حضرت آدم ووٚتھُس، خدایا شُکریہ، ژٕ کوٗتاہ بوٚڑ رحیٖم چھُکھ، مگر فزد، بیٚیہِ ہُراوُس کینٛژھا، سبسڈی ہُراوُس بیٚیہِ تہِ کینٛژھا۔ پٔرِو صلوات۔ خداے میانہِ، خداے میانہِ، ژٕ کوٗتاہ بوٚڑ رحیٖم چھُکھ۔ ہے، میون نیٚچوٗ کریا، یہِ اِنسان کریا اکھ نیکی تہٕ ژٕ لیکھکھ کٔژ؟ 10 مارکس دِہس۔ بیٚیہِ کریا یہِ اکھ گۄناہ، ژٕ لیکھکھ اکُے، 10 گۄناہ لیکھس نہٕ۔ خداے ووٚنُس، یہِ چھِ میٲنۍ پالسی اکھ، وَن ژٕ اَمہِ پتہٕ۔ حضرت آدم ووٚتھُس، تیٚلہِ ہُراوُس بیٚیہِ تہِ کینٛہہ۔ اِنسانس چھُ وۄنۍ چاہت آسان، ہُرُن گژھِ، ہُرُن گژھِ، ہُرُن گژھِ، ہُرُن گژھِ۔ خداوندِ کریٖم ووٚنُس، کینٛہہ نہٕ پرواے، بہٕ ہُراوٕ۔ دوٚپُس، چون یہِ بندٕ، چون یہِ نیٚچوٗ، یہِ اِنسان، اگر نیکی ہُنٛد اِرادٕ کرِ، اِرادٕ کوٚرُن، مےٚ کٔر نیت پننہِ گرِ، بہٕ کرٕ نیٚبرٕ کنہِ نیکی اکھ۔ مثال، بہٕ نیرٕ نٮ۪بر، اتہِ چھُ نیٚبرٕ کنہِ یہِ غریٖب اکھ آسان بیٚچھان، أمِس دِمہٕ بہٕ آز رۄپیہِ 1000 چندٕ منٛز، درٛاس۔ مےٚ کٔر اِرادٕ کوٚر، مےٚ تُلُم 1000 رۄپیہِ، تھوٚوُم چندس۔ یُتھُے نٮ۪بر درٛاس، اتہِ اوس نہٕ یہِ غریٖبٕے، یہِ اوس ژوٚلمُت۔ وۄنۍ کٔر مےٚ نیکی؟ ما آیہِ کرنے۔ مےٚ میوٗل نہٕ توفیٖقٕے، سُہ غریٖبٕے ژوٚل۔ خداوندِ کریٖمن ووٚنُس، اگر چون یہِ اِنسان، یہِ اولاد نیکی ہُنٛد اِرادٕ کرِ، اِرادے یوت، پتہٕ ہیٚکہِ نہٕ نیکی انجام دِتھ، بہٕ لیکھس برابر نیکی نامہ اعمالس۔ اللہم صل علی محمد و آل محمد۔ وٕچھ تہٕ وۄنۍ أتی کر ژٕ اندازٕ، خداوندِ کریٖمس کوٗتاہ چھُ ژُکھ أمِس اِنسان سُنٛد، کۭژاہ چھس دگ أمِس اِنسان سٕنٛز، کہِ اگر نیکی ہُنٛد اِرادٕ یوت کرِ، پتہٕ ہیٚکہِ نہٕ نیکی انجام دِتھ، بہٕ لیکھس نیکی۔ وۄنۍ اگر چون یہِ نیٚچوٗ، یہِ اِنسان، یہِ اگر بدی ہُنٛد اِرادٕ کرِ، بدی ہُنٛد، بہٕ کرٕ گۄناہ، بہٕ نیرٕ نٮ۪بر کُن، أتی آسہِ سڑکہِ پکان کانٛہہ مظلوٗمہ، بہٕ دِمہٕ تٔمِس تھپیر زٕ ترٛےٚ دٲرِتھ۔ یہِ چھُنہ گۄناہ؟ یہِ چھُ گۄناہ۔ دِمس تھپیر 5، 10۔ ووٚتھُس درٛاس گرِ۔ ؤٹِم نٔرۍ ؤرۍ، بہٕ لایس۔ یُتھُے بہٕ نٮ۪بر درٛاس، یہِ اوس ژوٚلمُت۔ مےٚ آو نہٕ وۄنۍ بدی کرنس موقعہٕ، مگر اِرادٕ کیٛاہ اوس مےٚ کوٚرمُت؟ بدی ہُنٛد۔ مگر مےٚ آیہِ نہٕ بدی کرنس موقعے۔ خداوندِ کریٖمن ووٚننس، چون یہِ اِنسان اگر نیکی ہُنٛد اِرادٕ کرِ، بہٕ کیٛاہ لیکھس؟ نیکی نامہ اعمالس۔ وۄنۍ اگر بدی ہُنٛد اِرادٕ کرِ، بدی لیکھس نامہ اعمالس۔ زن نہٕ کٔرنٕے، زن نہٕ کٔرنٕے۔ کٔژ سبسڈی دِژنس؟ زٕ۔ زٕ سبسڈی۔ اکھ گوٚو اکہِ نیکی بدلہٕ کیٛاہ لیکھس؟ 10۔ اکہِ گۄناہ بدلہٕ کیٛاہ لیکھس؟ اکُے۔ نیکی ہُنٛد اِرادٕ کرِ، بہٕ کیٛاہ کرٕ؟ نیکی لیکھس بہٕ۔ یہِ چھُنہ دپان، اکہِ دۄہ اوس صحراو مٔنٛزۍ، بوٚڑ سیٚکہِ صحراوا چھُ، یہِ چھُ پکان۔ تھوٚک، ژھیوٚن، بیوٗٹھ پتھر۔ دوٚپُن، "ہتا یارٕ، خدایا، کاش یتھ سیٚکہِ بنہِ ہے سۄن۔ کاش یتھ سیٚکہِ بنہِ ہے سۄن، بہٕ بٲگراوٕ ہا یہِ سورُے سۄن ہُمن غریٖبن منٛز۔" سونٛچان چھُ یی، کاش یتھ سیٚکہِ بنہِ ہے سۄن، بہٕ بٲگراوٕ ہا یہِ سورُے سۄن ہُمن۔ پتہٕ سوٗنٛچُن پانے، دوٚپُن، "ہتا یار، کتہِ بنٮ۪س، بہٕ تہِ چورٕے، کتہِ بنٮ۪س؟" ووٚتھ تہٕ درٛاو۔ امام باقر علیہ السلام سٕنٛز روایت چھےٚ یہِ۔ ییٚمہِ وِزِ گُزریو، قبرِ منٛز تھوٚس نامہ اعمال، رَٹھ سا، یہِ کیٛاہ چھی؟ یِم چھی کار، یِم ژےٚ کٔرمٕتۍ چھِ۔ یُتھُے أمِس مارکس کارڈس کُن نظر پیٚیہِ اَتہِ، اَتہِ چھُ وٕچھان، آ، یہِ نیکی تہِ کٔرمٕژ چھےٚ، یہِ گۄناہ تہِ چھُم کوٚرمُت۔ اَتہِ پیٚیَس نظرا أکِس نیکی کُن۔ اَتہِ چھُ لیکھِتھ کہِ ژےٚ چھی اَکہِ دۄہ سۄنہٕ سُنٛد پہاڑا اکھ بٲگرومُت غریٖبن منٛز در راہِ۔ مےٚ نے کٔرٕے نہٕ یہِ کٲم زانٛہہ۔ ملٲیکو، خۄدایَس ما چھُ وۄشُف گوٚمُت؟ یہِ ما چھِ بیٚکہِ سٕنٛز عمل میٲنِس مارکس کارڈس منٛز لیٚچھمٕژ خۄدایَن؟ ملٲیکو ووٚنُس، نہ، خۄدایَس چھُنہٕ وۄشُف گژھان۔ یہِ چھِ چٲنی کٲم۔ مےٚ نے لرِ تَلہٕ گاسہٕ اوس نہٕ، مےٚ نے کِہیٖنۍ اوس نہٕ۔ مےٚ کر بٲگروو سۄن؟ خۄدایَن ووٚننَس، آ، یاد کر، ییٚلہِ اَکہِ دۄہ جوان اوسُکھ، پتہٕ چھُکھ پکان أکِس اکھ صحراو کِنۍ، پتہٕ دوٚپُتھ، نیت اِرادٕ کوٚرُتھ، اگر یتھ سیٚکہِ سۄن بنہِ، بہٕ بٲگراوٕ۔ مےٚ کوٚرمَے تَمے وِزِ دِلس سکین أنٛدٕرۍ کِنۍ۔ مےٚ پٔزۍ پٲٹھۍ اگر بہٕ ژےٚ دِمہٕ ہاے، ژٕ بٲگراوہَکھ۔ تیُتھ اوسُے دِل صاف ژےٚ۔ مےٚ لیٚچھی سۄ سٲرٕے نیکی کتھ منٛز؟ چٲنِس۔ توے چھِ أسۍ اَکہِ تریشہِ گلہِ سۭتۍ جنت نِوان زیٖنِتھ۔ اَسہِ آو وننہٕ، ییٚلہِ تریش چیٚیِو، پتہٕ ؤنِو، "صلوات اللہ علی الحسین"۔ یعنی بہٕ تہِ آسہٕ ہا تَتہِ کربلا، بہٕ دِمہٕ ہا تَمہِ وِزِ تریش۔ یہِ چھُ اِرادٕ چون۔ اگر آسہٕ ہاکھ، دِہکھ۔ گوٚو، تٔمِس تریش دِنٕکۍ ثواب میٖلۍ، آے لیکھنہٕ نامے اعمالس۔ پٔرِو صلوات، ہا؟ اللهم صل على محمد وآل محمد۔ وۄنۍ اگر انسان نیکی ہُنٛد ارادے یوت کرِ، خۄدا چھُ نیکی نِوان لیکھِتھ۔ جنگِ صفین چھُ۔ امیر المومنین آو جنگ لٔڑِتھ واپس۔ اتہِ پیٚیَس نظرِ اکھ دوستا چھُس، مگر أمِس چھِ برونٛہہ کالہِ زنٛگ پھٕٹمٕژ کتھ تام جنگس منٛز۔ یہِ دوس درٛاو لنٛگان لنٛگان برونٛہہ کُن، دوٚپُس، "مولا، ژٕ وٕچھان چھُکھ نا کیٛاہ حال چھُم گوٚمُت، زنٛگ چھَم پھٕٹمٕژ۔ اگرے مےٚ زنٛگ سیوٚد آسہِ ہے، بہٕ تہِ یِمہٕ ہا جنگس منٛز ژےٚ۔ مےٚ اوسُے سخ دِل تڑپان گرِ۔ مےٚ اوسُے سخ دِل تڑپان گرِ۔" مولاہن دوٚپُس، "کیٛازِ، ژٕ اوسُکھ؟" دوٚپُس، "جناب، بہٕ نہ حض اوسُے نہٕ، بہٕ اوسُے گرِ شۄنٛگِتھ۔ بہٕ اوسُے نہٕ جنگس منٛز۔" دوٚپُس، "نہ، ژٕ اوسُکھ۔ ژےٚ مورتھن نا پھلٲنۍ شٲمی سُہ ظٲلِم؟" دوٚپُس، "جناب، بہٕ گٔے، ژےٚ چھِ خبر کہِ اشتباہ۔ مےٚ ہیوٗ ما وٕچھتھن کانٛہہ؟" دوٚپُس، "نہ، ژٕ اوسُکھ۔" "جناب، مےٚ حض چھُ یِمن سٲری ہمسایہِ گوٲہی دِوان، مےٚ چھِ زنٛگ پھٕٹِتھ پٔتمیو شیٚیو رٮ۪تو پٮ۪ٹھ، بہٕ کَتہِ اوسُس جنگ؟" مولاہن دوٚپُس، "ژٕ اوسُکھ۔ وَلہٕ وٕچھُن چھُے، رَٹھ وٕچھ۔" ہوونَس سکریٖن برونٛہہ کَنہِ اَتھَس منٛز، یہِ کیٛاہ اوسُکھ نا؟ یہِ چھُ وٕچھان بہٕ کَر اوسُس اَتہِ۔ لیکن مےٚ سۭتۍ اوسُکھ لَڑان۔ جناب، یہِ کیٛاہ دٔلیٖلہ؟ مےٚ سمجھاو پرابلم، یہِ کیٛاہ مسلہٕ کیٛاہ چھُ؟ دوٚپمَس، ژےٚ اوسُے نا اِرادٕ، اگر ژٕ ٹھیٖک آسہٕ ہَکھ، ژٕ یِہَکھ مےٚ سۭتۍ۔ مگر خۄدایَن لیوٚکھُے سُہ اِرادٕ، تَتھ بَنٲونَے نیکی، ترٛوونَے نامہ اعمال، زَن تہٕ اوسُکھ مےٚ سۭتۍ۔ زَن تہٕ اوسُکھ مےٚ سۭتۍ۔ اَسہِ چھُ باسان خۄدایَس چھُ ضِد سون، خۄدایَس چھا ضِد کٲنٛسہِ ہُنٛد؟ تٔمِس چھُنہٕ کانٛہہ کھران۔ نہ، ہرگز نہٕ۔ یہِ چھُ پراران خۄدا، یہِ کر کرِ نیکی تہٕ بہٕ ہُراوس، بس لیکھس نامہ اعمالس۔ یہِ کر کرِ ارادے یوت نیکی ہُنٛد، بہٕ لیکھس نامہ اعمالس۔ لِمِٹ لیس مرسی، لِمِٹ لیس رحم، لِمِٹ لیس محبت چھُ خۄدایس چون تہٕ میون۔ لِمِٹ لیس، اتھ چھُنہٕ لِمٹٕے کانٛہہ، اتھ چھُنہٕ اوتُے کانٛہہ، اتھ چھُنہٕ اندٕے کانٛہہ، اتھ چھُنہٕ گنڈٕے کانٛہہ، اتھ چھُنہٕ سرنیرٕے کُنہِ، اتھ چھُ سرنیر واریاہ زیادٕ سرٛوٚن۔ خۄدایس چھےٚ دگ۔ دوٚپنس، آدم، کٲفی چھا؟ کٔژ سبسڈی دِتھ؟ زٕ سبسڈی۔ کٲفی چھا وۄنۍ؟ حضرت آدم ووٚنُس، شُکر خۄدایا، ژےٚ کۭژاہ سبسڈی دِژٕتھ، مگر وۄنۍ چھم اکھ گُزٲرِش، اکھ فزِد کینٛژھا۔ تُہۍ چھِو انداز کران؟ بیٚیہِ ہُراوُس کینٛژھا۔ جنت زینُن چھُ سہل، جہنم زینُن چھُ مُشکل۔ اَسہِ چھُ باسان ثواب کرٕنۍ چھِ سَخ۔ اصلی چھُ یہِ سہل، وتہِ وتہِ چھِ ثواب چھِکرٲیِتھ، اگر انسان غور کرِ۔ خۄداوندِ کریٖمن ووٚنُس، آدم ٹھیٖک چھُ، چون یہِ انسان کرِ اکھ نیکی، بہٕ لیکھس 10، اکھ بدی کرِ، بہٕ لیکھس اکٕے۔ ارادٕ کرِ نیکی ہُنٛد، بہٕ کیٛاہ لیکھس؟ ارادٕ کرِ بدی ہُنٛد، بہٕ لیکھس نہٕ بدی کینٛہہ۔ بوز وۄنۍ ترٛیٚیِم سبسڈی۔ اگر چون یہِ نیٚچوٗ، یہِ انسان گۄناہ کرِ، 7 گٲنٛٹن لیکھس نہٕ بہٕ یہِ گۄناہ نامہ اعمالس کینٛہہ۔ یعنی 7 گٲنٛٹن ژٹس نہٕ بہٕ FIR کینٛہہ۔ 7 گٲنٛٹن تھاوَن بہٕ یہِ FIR روٚستُے۔ ؤنِو کیٛازِ؟ خبر یِمن 7 گٲنٛٹن ما ژھٕنہِ توبہٕ کٔرِتھ۔ خبر کانٛہہ تِژھ نیک عملہ ما کرِ تہٕ اَمے بہانہٕ ژھٕنس بہٕ یہِ گۄناہ اَپٲرۍ ڈِلیٖٹ کٔرِتھ، زَن نہٕ کوٚرنُے۔ ژٕ وٕچھ خۄداے کیٛاہ چھُ۔ ییٚلہِ وۄنۍ ژےٚ گۄناہ کوٚرُتھ، 7 لمحن، 7 گٲنٛٹن چھُ خۄداے یہِ گۄناہ تھاوان ژوٗرِ پانس نِش۔ اَسہِ چھِ زٕ ملٲیِک، اکھ چھُ ثواب لیکھان، بیٛاکھ کیٛاہ چھُ لیکھان؟ ثواب لیکھن وول چھُ دٔچھنہِ اندٕ، چھا؟ یہِ گۄناہ لیکھن وول کپٲرۍ چھُ؟ کھوورِ اندٕ۔ یعنی ییٚلہِ انسان گۄناہ کران چھُ، خۄداوندِ کریٖم چھُنہٕ ییٚمِس ملٲیکس تھاوان تہٕ تیٖتِس کالس پَیی أمۍ کوٚر یہِ گۄناہ۔ 7 گٲنٛٹہِ بعد چھُ یہِ ملٲیِک بوزان، ییٚمۍ چھُ گۄناہ کوٚرمُت، یہِ چھُ تاران کتھ؟ نامے۔ خۄداے چھُ پراران، ییٚمِس تہِ گٔژھ نہٕ پَے لگٕنۍ۔ تیوٗت چھُ تھاوان أمِس بندے مومن سُنٛد یہِ گۄناہ سِکرِٹ۔ یعنی وۄنۍ یہِ بندے مومن گۄناہ کرِ نہٕ کینٛہہ، نیکی کرِ، خۄداے چھُ اَمے وِزِ کُلۍ ٹیٚہرٮ۪ن کھالان یہِ نیکی۔ ہُمن ملٲیکن تہِ ونان، یِمن تہِ ونان، یِمن تہِ ونان، جنتہٕ کٮ۪ن ملٲیکن تہِ ونان، جہنمہٕ کٮ۪ن تہِ ونان، سارنٕے ونان، أمۍ ہا ژھٕنِو نیکی کٔرِتھ، أمۍ ہا کٔرٕو پھلٲنۍ کٲم، وٕچھوٕ تۄہہِ میون انسان۔ وۄنۍ ییٚلہِ گۄناہ کرِ، خۄداے تھاوان ژوٗرِ۔ یہِ چھِ پالسی خۄداے سٕنٛز۔ ییٚلہِ وۄنۍ خۄداے چھُ یژھان، ییٚمِس تہِ گٔژھ نہٕ پَے لگٕنۍ، ییٚمِس تہِ۔ وۄنۍ ییٚلہِ بنٛدٕ وَنہِ بنٛدس گۄناہ، مےٚ کوٚر گۄناہ، ژوٗرِ ژوٗرِ کوٚرُم گۄناہ، اَتھ اوس نہٕ وٕچھنَس کٕہٕنۍ۔ ووٚتھُس درٛاس، پگاہ ووٚنُم ہُمِس دوستَس، ژےٚ چھے پَے کالہٕ کیٛاہ کوٚر مےٚ؟ پگاہ ووٚن، یہِ چھُ خۄدایَس کھران۔ ہاے ہاے، مےٚ تھایے ییٚمِس نِش ژوٗرِ، ژٕ چھُکھ پانَے پھٔہلاوان لُکَن۔ ییٖتِس کالَس گۄناہ ژےٚ تہٕ خۄدایَس درمیان چھُنہ، سُہ بخشہِ پانَے۔ مہٕ بناوُن بیٛاکھ شریٖک اَتھ، مہٕ پھٔہلاو بیٚکِس نہٕ کینٛہہ۔ اَتھ چھِ وَنان اشاعت الفاحشہ۔ کٲنٛسہِ کوٚر فاحشہ کُنہِ جایہِ، مےٚ وُچھ، مےٚ تُل تہٕ بس پھٔہلوو، ووٚنُم لُکن، پھلٲنۍ کوٚر یہِ گۄناہ، مےٚ کوٚر أمۍ سٕنٛدِ کھۄتہٕ دۄگنہٕ گۄناہ۔ مےٚ کوٚر أمۍ سٕنٛدِ کھۄتہٕ، مےٚ زن وُچھ کانٛہہ نفرا کُنہِ جایہِ غلط کران، بہٕ ووٚتھُس تہٕ ووٚنُم پتہٕ سارے عام لُکن منٛز، پھلٲنۍ کوٚر یِتھ پٲٹھۍ گۄناہ۔ مےٚ کوٚر أمۍ سٕنٛدِ کھۄتہٕ دۄگنہٕ گۄناہ، مےٚ پھٔہلوو یہِ گۄناہ۔ کینٛہہ گۄناہ چھِ معاشرس منٛز تِم، تِم اگر وٕچھو نا، ترٛٲوِو گوٗرن پٮ۪ٹھ، زن نہٕ وٕچھوٕے، زن نہٕ وٕچھوٕے۔ مےٚ چھُنہٕ ممبرٕ پٮ۪ٹھ وننٕچ ضوٚرتھ، تِمن گۄناہن ہُنٛد ناو چھُنہٕ مےٚ وننٕچ ضوٚرتھ کینٛہہ۔ تہٕ ژےٚ چھُ توٚرمُت فِکرِ۔ اگر وٕچھِو کُنہِ جایہِ چھُ گژھان گۄناہ، زن نہٕ وٕچھوٕے۔ ترٛٲیِس وُرُن پٮ۪ٹھ، ہے، مےٚ نَے پَیی، مےٚ نَے وٕچھی نہٕ۔ کیٛازِ؟ ژٕ کر چشم پوشی، ژٕ تھاو ژوٗرِ، ہُہ تھایہِ چٲنۍ گۄناہ ژوٗرِ ہیٚرِ۔ تٔمِس تگن چٲنۍ گۄناہ ژوٗرِ تھاوٕنۍ۔ یہِ چھُ اَکہِ دۄہ نوٚوُے نوٚوُے چھُ صحابیو ایٖمان اوٚنمُت، اِسلام چھُ نوٚوُے نوٚوُے وُنہِ۔ أتھۍ منٛز چھُ اکھ صحابیا أکِس جایہِ بِہِتھ، بِہِتھ چھُ۔ أمۍ وٕچھ پھلٲنۍ قبیٖلٕچ زٔنۍ درٛایہِ، خاتوٗن درٛایہِ، یورٕ آو پھلٲنۍ قبیٖلُک مرد۔ مگر أمِس چھَنہٕ ناو یِہُنٛد پَے۔ یِم ژایہِ أکِس ڈوکَس منٛز، أکِس شَڈَس منٛز۔ بقصدِ گۄناہ ژایہِ۔ یِمَن چھُ گۄناہ کَرُن۔ ٹھیٖک۔ یُس یہِ صحابی دوٗرِ وٕچھان چھُنہ، دوٚپُن، اچھا، دۄہلے یِم کرنہٕ گۄناہ، نہ بہٕ دِمہٕ نہٕ یہِ گژھنہٕ، بہٕ تارٕ فِکرِ یِمن۔ یہِ گوٚو وارٕ وارٕ، تھٲونکھ بٕتھِ ہانکل۔ اتھ ڈوکس ٲس نہٕ دٲر تہِ کِہیٖنۍ، یپٲرۍ یِم ژلہٕ ہن۔ اتھ اوس نہٕ بیٛاکھ دروازٕ تہِ کِہیٖنۍ، یپٲرۍ یِم ژلہٕ ہن۔ وۄنۍ ژلن کپٲرۍ یِم؟ گٔے نا أتی بنٛد یِم زٕ۔ تھٲونکھ بٕتھِ ہانکل، آو دوران دوران۔ دوران دوران ووت بخدمت رسالت مآب نبی اعظم سرور کائنات حضرت محمد مصطفیٰ۔ یا رسول اللہ، وَن سا کیٛاہ دٔلیٖلہ چھِ؟ رسول اکرم چھُ پننٮ۪ن صحابین منٛز بِہِتھ۔ یوکُن چھُ اکھ، یوکُن چھُ بیٛاکھ، یوکُن چھُ بیٛاکھ۔ وَن سا کیٛاہ دٔلیٖل؟ أمۍ چھِ کٲمہ کٔرمٕژ۔ أمۍ چھِ آن سپاٹ رٔٹمٕتۍ ہُم زٕ۔ یا رسول اللہ، مےٚ وُچھ نامحرم زٔنۍ اکھ، نامحرم موہنیو، یِم ژاے أکِس ڈوکس منٛز، بقصدِ گۄناہ ژاے۔ وٕچھِو، مےٚ کھٲج یِمن ہانکل کٔرِتھ، بہٕ گوس لۄتے، مےٚ دِژمکھ ہانکل، وٕچھِو تُہۍ تھوٚد، انوکھ یِم زدٕ کوبہٕ، تِمن دِمو مار، تِمن کَرو ریماٹھ ییٚتی۔ نبی کریم، سرور کائنات، رسول اعظم صلی اللہ علیہ وآلہ وسلم فرموو یِمن صحابین، صحابیو، یہِ مےٚ چھِ بٔڑ کٲم اکھ کٔرمٕژ۔ تۄہہِ منٛز چھا کانٛہہ تہِ یُس تِمن انہِ کنس تھپھ کٔرِتھ یوٗرۍ رٔٹِتھ؟ اکھ چھُ ونان، یا رسول اللہ، بہٕ گژھٕ۔ بیٛاکھ چھُ ونان، بہٕ گژھٕ۔ بیٛاکھ چھُ ونان، بہٕ گژھٕ۔ مگر رسول کریم ووٚنُکھ، نہ، تُہۍ مہٕ گٔژھِو کینٛہہ۔ نہ۔ بہٕ کڑن وٕنکیٚس سُے یُس بہٕ ہمیشہِ چھُسن کڑان برونٛہہ برونٛہہ۔ بہٕ کڑن وٕنکیٚس سُے یُس بہٕ پرٛٮ۪تھ جنگس چھُسن بُتھِ دِوان۔ بہٕ کڑن سُے یُس مرحبس تہٕ عبدِ ودس زٕ ٹُکرٕ چھُ کران۔ بہٕ کڑن سُے اسد اللہ الغالب، غالب کل غالب، علی ابن ابی طالب۔ یُس بہٕ پرٛٮ۪تھ بلایہِ بُتھِ چھُس نا دِوان، یُس نہٕ زانٛہہ جنگہٕ منٛز ژلان چھُ، بہٕ کڑن سُے آز بُتھِ۔ بہٕ کڑن ییٚمہِ وِزِ تہِ سُے۔ بہٕ کیٛازِ کڑن باقٕے؟ یا علی، وۄتھ سا، یِم چھِ بٔڑ کٲم اکھ کٔرمٕژ، یِم چھِ گۄناہ گار زٕ تھٲمٕتۍ رٔٹِتھ أکِس جایہِ نا، ہانکل تھٲمٕژ بُتھِ تِمن۔ ژٕ گژھ تہٕ اَنُکھ یِم پِٹٲے کٔرِتھ یوٗرۍ۔ بہٕ وٕچھٕ کیٛاہ گژھِ۔ مولا درٛاو۔ ٹھیٖک حظ چھُ جناب۔ کٔژ تام مِنٹ گٔے، مولا آو واپس۔ سٲری چھِ وٕچھان ژھوٚرُے۔ یا رسول اللہ، تَتہِ اوسُے نہٕ کٕہٕنۍ گۄناہ گار۔ مےٚ وٕچھُے نہٕ کانٛہہ تَتہِ۔ تَتہِ اوسُے نہٕ کٕہٕنۍ۔ ہاں، کٕہٕنۍ نہٕ۔ ہُہ گوٚو رسوا، ییٚمہِ بِچارَن یہِ اوس تھوٚومُت یہِ ہانکل۔ جناب، مےٚ حظ ٲس پنٛنیو اَتھو ہانکل۔ مےٚ حظ چھُنہٕ اَپُز وَنان، پنٛنیو اَتھو۔ بہٕ گوس، مےٚ وٕچھ نہٕ تَتہِ۔ وۄنۍ ؤتھۍ باقٕے صحابی، یا علی، ژٕ کِتھ پٲٹھۍ گوکھ؟ تَتھ ٲسا دٲر کانٛہہ؟ دوٚپُس، نہ۔ تَتھ اوسا بیٚیہِ کانٛہہ دروازٕ؟ نہ۔ ہانکل ٲسا دِتھٕے نیٚبٕرۍ کِنۍ؟ دوٚپنَس، اۭں، مگر مےٚ وٕچھ نہٕ أنٛدرٕ کٕہٕنۍ۔ دوٚپُس، "ژےٚ کیٛاہ کوٚرُتھ؟" دوٚپُس، "یُتھُے بہٕ یور ژاس"، مولا فرماوان، "یُتھُے بہٕ یور ژاس، مےٚ مٕژرٲو ہانکل، مےٚ تھٲو أچھن دۄن یِتھ پٲٹھۍ اَتھٕ زٕ بُتھِ۔ یُتھُے ہانکل مٕژرٲوٕم، دوٚپمَکھ، دروازٕ تھوٚوُم یَلَے، گۄناہ گار چھا ییٚتہِ کانٛہہ؟" ترٛیٚیہِ لَٹہِ ووٚنُم وارٕ وارٕ۔ تۄہہِ چھو تران فِکرِ دٔلیٖل کیٛاہ چھِ؟ گۄناہ گار چھا ییٚتہِ کانٛہہ؟ پَتہٕ ییٚلہِ مےٚ ترٛیٚیِمہِ لَٹہِ تہِ ووٚن گۄناہ گار، اورٕ گوٚو نہٕ آلوا کِہیٖنۍ، مےٚ ترٛٲو اَتھٕ یَلہٕ، اَتہِ اوس نہٕ کٕہٕنۍ۔ اَتہِ اوس نہٕ کٕہٕنۍ۔ یِمو صحابیو ٹھاہ ٹھاہ کٔرِتھ اَسُن، دوٚپُس، "یا علی، تِم گۄناہ گار کَتہِ پرٛارہَنَے ژےٚ؟ تِم آسَن ژٔلۍمٕتۍ۔ یہِ کیٛاہ کوٚرُتھ ژےٚ؟ یہِ کیٛاہ کوٚرُتھ ژےٚ؟ دروازٕ تھوٚوُتھ یَلَے، أچھ کٔرٕتھ بنٛد۔ دوٚپُتھ، گۄناہ گار چھا ییٚتہِ کانٛہہ؟ تِم کَتہِ پرٛارہَنَے ژےٚ؟ تِم آسَن حظ ژٔلۍمٕتۍ۔" رسوٗلِ کریٖم ووٚتھ تھوٚد، دوٚپنَکھ، "بہٕ اوسُس یی یَژھان تِم گٔژھۍ ژَلٕنۍ۔ بہٕ اوسُس یی یَژھان، تِہُنٛد گۄناہ گوٚژھ نہٕ پھٔہلُن، کٲنٛسے گوٚژھ نہٕ پَے لَگُن یِم کَم ٲسۍ۔ بہٕ اوسُس یی یَژھان، کیٛازِ خۄداے سٕنٛز پالسی چھےٚ یِہوٚے۔ خۄداوندِ کریٖم تہِ چھُ یَژھان یی، اگر کٲنٛسہِ گۄناہ کوٚر، یہِ گوٚژھ فی الحال ژوٗرے روزُن، یہِ گوٚژھ نہٕ بیٚکِس پَے لَگُن کِہیٖنۍ۔" ییٚلہِ خۄدا ییٚمِس ملٲیکَس نِش گۄناہ لیکھان چھُ، ییٚمٮ۪ن کھوورِ طرفہٕ بِہِتھ، ییٚلہِ خۄدا أمِس ملٲیکَس نِش لُکہٕ ہٕنٛدۍ گۄناہ چھُ تھاوان ژوٗرِ، تہٕ بیٚکِس اِنسانَس نِش گۄناہ ژوٗرِ تھاوُن تہِ چھُ کمال۔ نہ، بہٕ اوسُس یی یَژھان۔ گوٚو، گۄناہ وٕچھِتھ گۄناہَن ٹاو ٹاو کَرُن، تشہیٖر کَرٕنۍ گۄناہَن، تشہیٖر کَرٕنۍ گۄناہَن، یہِ چھُ بذاتِ خۄد گۄناہ۔ یہِ چھُ بذاتِ خۄد گۄناہ۔ یہِ چھُ بوٚڑ گۄناہ۔ ہُتھ ورٲے چھےٚ پَتہٕ بخشٲیِش، ییٚمِس چھَنہٕ بخشٲیِش پَتہٕ کِہیٖنۍ۔ وٕچھِو خۄداے سٕنٛز فارن پالسی کیٛاہ چھِ اَتہِ نَسَن وۄنۍ۔ وۄنۍ ووٚن خۄداوندِ کریٖمَن حضرت آدمَس، "آدم، مےٚ دِژمے ترٛےٚ سبسڈی ژےٚ، ییٖژاہ بَجہِ۔ کٲفی چھِ یہِ وۄنۍ؟" حضرت آدم ووٚتھُس، "خۄدایا، بس، کٲفی چھُ۔" دوٚپُس، "وۄنۍ ما گژھی بیٚیہِ کینٛہہ؟" دوٚپُس، "بس جناب، بس۔ چون رحمتُک دروازٕ چھُ یَلَے۔" خۄدایَن ووٚنُس، "نیر وۄنۍ، مگر نیران نیران دِمَے بہٕ ٲخری سبسڈی اکھ۔ چون یہِ اِنسان، یہِ اولاد کۭتیاہ تہِ گۄناہ کرِ، بہٕ کرٕ سُہ توبُک دروازٕ بنٛد۔ بہٕ تھاوَس ہمیشہِ توبُک دروازٕ یَلَے۔ ییٚمہِ وِزِ تہِ پایَس پیٚیہِ۔" وۄنۍ أزکِس جوانَس وَنان چھِ، دَپان چھِس، مِثال، وَلہٕ اَژ مسجدِ، ترٛاو یِم عصیان پِسیان أتی، وَلہٕ پَکھ۔ یہِ چھُ پننہِ جایہِ سونٛچان، اَہَن یارٕ، 30 وُہُر چھُس بہٕ وٕنکیٚس، 15 ؤری وٲتۍ مےٚ نٮ۪ماز پَرنَسٕے۔ 40 وُہُر چھُس بہٕ وٕنکیٚنَس، 25 ؤری وٲتۍ مےٚ نٮ۪ماز پَرنَس۔ خۄداے کَتہِ بخشہِ مےٚ؟ سُہ بخشہِ نہٕ مےٚ کینٛہہ۔ أمِس چھَنہٕ پَے سُہ کیٛاہ چھُ۔ أمِس چھِ تٔمِس کٔرمٕژ پانسٕے ہِش نظرا اکھ۔ تَوَے دَپان، خۄداے بخشم نہٕ۔ اگر أمِس پَے لَگہِ نا سُہ کیٛاہ چھُ، یہِ کَرِ نہٕ یہِ سوالٕے زانٛہہ، خۄداے کَتہِ بخشم۔ تۄہہِ توٚروٕ فِکرِ؟ بے انتہا رحیٖم، لِمِٹ لیس رحیٖم چھُ خۄداے۔ لِمِٹ لیس رحیٖم۔ حضرت موسیٰ علیہ الصلوۃ والسلام چھُ اُستاد۔ وٕچھِو، خۄداے چھُنہٕ گۄنہَن بیٚیہِ پرٛاران کینٛہہ۔ مثال، مےٚ زَن آسہِ کانٛہہ کھران، بہٕ وٕچھِ أمِس کر گژھِ غلطی، أتی رَٹَن تہٕ پاوَن۔ یُس مےٚ کھران آسہِ نا، بہٕ چھُس پرٛاران کر گژھٮ۪س غلطی، أتی رَٹَن تہٕ بیٚیہِ پاوَن۔ اگر بہٕ أمۍ سٕنٛز خوٗبی تہِ وٕچھِ نا واریاہ، بہٕ وَنہٕ نہٕ زٕہٕنۍ، بہٕ کھٮ۪مہٕ کَتھ۔ دَپان پھلٲنۍ چھُ اَصٕل، اَصٕل چھُ، کیٛازِ مےٚ چھُ کھران یہِ، مےٚ چھُ ضد، مےٚ چھُ بغض، مےٚ چھُ کینہٕ۔ خۄداے چھُنہٕ یُتھ کینٛہہ، ژٕ مہٕ کر تٔمِس پانسٕے ہِش نظرا کینٛہہ۔ سُہ چھُنہٕ پرٛاران ژٕ کر کرکھ گۄناہ، سُہ چھُنہٕ اَتھ پرٛاران۔ سُہ چھُ پرٛاران نیٖکیَن چانٮ۪ن، کر کرکھ تہٕ بہٕ ہُراوَے، کر کرکھ تہٕ ہُراوَے۔ گۄنہَن پٮ۪ٹھ چھُ سُہ پانَے ترٛاوان پردٕ، زَن نہٕ کوٚرتھُے، زَن نہٕ کوٚرتھُے۔ خۄداے چھُ پرٛاران نیٖکیَن، نیٖکیَن پرٛاران۔ یہِ بندے مومِن کر کرِ نیٖکی، بہٕ ہُراوَس نیٖکی، بہٕ ہُراوَس، چھۄنراوَس نہٕ کِہیٖنۍ۔ حضرت موسیٰ چھُ اُستاد۔ اَتہِ وٕچھُن موج اَکھ، کُنی زٔنی ماجہِ چھُ گوٚبُر، یہِ ہسا یہِ کۄچھِ کٮ۪تھ۔ تاپہٕ کرٛاے، عٲرق ٹھیٖنٛچہِ وَسان۔ عٲرق چھُ ٹھیٖنٛچہِ وَسان۔ وۄنۍ چھِ یہِ پَکان سیٚکہِ صحرا مٔنٛزۍ، وارٕ وارٕ، وارٕ وارٕ۔ فاقہٕ پھرے، تریشہِ ۂژٕے۔ أتھۍ منٛز پیٚیہِ أمِس نظر، بٕتھِ کَنٮ۪تھ چھُ اَکھ پہاڑا اَکھ یِتھ پٲٹھۍ۔ وۄنۍ کیٛاہ کَرِ یہِ موج اَتھ؟ اَتھ چھِ پہاڑَس اَمہِ اَندٕ کَنہِ، اَتھ چھِ کٔنٛڈۍ، مگر أمۍ ترٛوو نہٕ یہِ بَچہٕ پَتھر کِہیٖنۍ۔ یہِ کھٔژ یہِ بَچہٕ ہٮ۪تھٕے، مگر أمِس ژھیٚنۍ یِم اوٚنٛگجہِ ژھیٚنِس، یِم کھۄر ژھیٚنِس، مگر بَچہٕ ترٛووُن نہٕ۔ عٲرق چھُس وَسان، خوٗن تہِ چھُس دارِ دارِ وَسان۔ مگر یہِ چھِ کھسان اَتھ پہاڑس وارٕ وارٕ۔ نٮ۪صفس تانۍ وٲژ، حضرت موسیٰ چھُ دوٗرِ وٕچھان، دوٚپُس، خۄدایا، تعجب چھُ اَتھ پٮ۪ٹھ۔ ہے، یہِ چھَنہٕ ییٖتِس مُشکِلس منٛز تہِ چھَنہٕ پننِس اولادس یہِ یَلہٕ ترٛاوان کِہیٖنۍ۔ خۄدایَن ووٚنُس، کِتھ پٲٹھۍ ترٛایَس یَلہٕ؟ یہِ گٔے اولاد دگ۔ اگر یہِ پانہٕ مَرِ تہِ، اولادس ترٛایہِ نہٕ یَلہٕ کِہیٖنۍ۔ حضرت موسیٰ پیوس اندیشن، حضرت موسیٰ پیوس سونٛچس منٛز، خۄدایا، یِہوٚے گٔیا اولاد دگ، چھا ییٖژ؟ دوٚپمَس، آ۔ حضرت موسیٰ دوٚپُس، خۄدایا، سوال اکھ کرے، کرکھ نا اکھ کٲم اکھ، کرکھ نا اکھ کٲم اکھ؟ دوٚپنَس، کیٛاہ؟ اکھ کٲم کر تہٕ أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز ژھٕن تہٕ یہِ اولاد دگ کٔڑِتھ نٮ۪بر، یہِ چِپ کڑتُس نٮ۪بر، یہِ سِم کڑُس نٮ۪بر اولاد دگ۔ خۄدایَن ووٚنُس، موسیٰ، اگر ژےٚ یی چھی، یہِ یژھان چھُکھ، بہٕ کڑس۔ خۄدایَن ژھٕنۍ أمِس یہِ تھٲے نا یہِ سِمہِ ہن نٮ۪بر کٔڑِتھ، اولاد دگ ژھٕنۍ أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز کیٛاہ کٔڑِتھ؟ نٮ۪بر۔ تۄہہِ چھو پَے اَمہِ پَتہٕ کیٛاہ گوٚو؟ یان أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز یہِ اولاد دگ نٮ۪بر درٛاے، یہِ موج ؤژھ بۄن، یہِ بَچہٕ تُل، یہِ لۄکُٹ شیٖر خوار بَچہٕ، ترٛووُن سیٚکہِ پٮ۪ٹھ پانہٕ، یہِ چھُ وَدان، أمِس گوٚو نہٕ کانٛہہ احساس أمِس ماجہِ۔ یہِ کھٔژ یَتھ پہاڑَس ییٚمہِ اَندٕ وارٕ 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 وارٕ، وٲژ ٹاپَس پٮ۪ٹھ، ؤژھ ییٚمہِ اَندٕ بۄن تہٕ گٔے پانَس۔ ہُہ چھُ وَدان ہُہ بَچہٕ چھۄرٕ چھۄرٕ کران۔ ماجہِ گوٚو نہٕ کٕہٕنۍ احساس۔ حضرت موسیٰ ووٚتھُس، خۄدایا، وۄنۍ کَرکھ نا اَکھ کٲم، وۄنۍ ترٛاوُس بیٚیہِ اولاد دگ واپس۔ خۄدایا، یہِ گٔے میٛٲنۍ کٲم۔ خۄداوندِ کریٖمن ترٛٲو أمِس ماجہِ ہٕنٛدِس دِلس منٛز بیٚیہِ یہِ اولاد دگ واپس۔ ہُتہِ پٮ۪ٹھ آیہِ موج لاران لاران بیٚیہِ، بُتھِ بُتھِ دِوان، پانہ یہِ کیٛاہ گٔے؟ بچہٕ کتٮ۪ن ترٛووتھن ژےٚ؟ کھٔژ یتھ پہاڑس ییٚمہِ اندٕ، بیٚیہِ کٔرٕن سۄ مُشکِل برداش بیٚیہِ اکہِ اندٕ۔ ژھیٚنِس بیٚیہِ یِم اتھٕ کھۄر، وٲژ ٹاپس پٮ۪ٹھ، ؤژھ بیٚیہِ بۄن، تُلُن تہِ میٖٹھۍ، کھٔژ بیٚیہِ واپس، کٔرٕن سۄ مُشکِل، سُہ مسلہٕ کوٚرُن، سُہ مرحلہٕ کوٚرُن بیٚیہِ پار۔ چھا صحیح کتھ؟ ؤژھ تہٕ درٛایہِ۔ حضرت موسیٰ دوٚپُس، خۄدایا، ییٖژ چھا أمِس دگ؟ دوٚپنَس، موسیٰ، یہِ نہ گٔے نہٕ دگٕے۔ یہِ نہ گٔے نہٕ دگٕے۔ دوٚپنَس، تیٚلہِ؟ دوٚپنَس، یہِ گوٚو، مےٚ چھُ محبت، یُس یہِ دگ چھےٚ نا دگ، مٲلِس چھُ گوٚبرٕ سٕنٛز، گوٚبرَس چھُ ماجہِ ہٕنٛز، بیٚنہِ چھِ بٲیِس سٕنٛز، بٲیِس چھِ بٲیِس سٕنٛز، ماجہِ چھِ کورِ ہٕنٛز۔ یہِ دگ چھِ کٔمۍ چھِ پٲدٕ کٔرمٕژ یہِ دگ؟ پٲدٕ کٔمۍ کٔر یہِ؟ خۄداے نٕے۔ اَہَن، اَنہِ گوٚٹ تہِ کوٚر تٔمۍ پٲدٕ تہٕ روشنی تہِ کٔر تٔمۍ پٲدٕ۔ یہِ دگ تہِ کٔر پٲدٕ کٔمۍ؟ خۄدایَن۔ دوٚپنَس، موسیٰ، یُس یہِ دگ چھےٚ نا، یہِ محبت، یہِ اُلفت، یہِ شفقت، یہِ حُب، یہِ عشق، یہِ چھُ مے کوٚرمُت پٲدٕ۔ مےٚ کٔرۍ اَتھ گۄڈَے 100 حصہٕ، 99 تھٲیِم پانَس نِش، اکھ حصہٕ ترٛووُم زٔمیٖنَس پٮ۪ٹھ۔ 99 تھٲیِم پانَس نِش، اکھ حصہٕ ترٛووُم زٔمیٖنَس پٮ۪ٹھ۔ ییٖتیٛاہ تہِ لُکھ یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ، یِمَن چھِ اَمہِ اَکہِ حصٕچ اکھ اکھ کھٔنٛڈ آمٕژ حصَس۔ أمِس ماجہِ ہٕنٛز دگ وٕچھِتھ ژےٚ، یہِ چھِ تَمہِ اَکہِ حصہٕ منٛز خبر کٔژ یِم کرور یِم کھٔنٛڈ، یُس أمِس ماجہِ میلیمٕژ چھِ۔ ییٚمِس خۄدایَس نِش 99 حصہٕ چھِ، تٔمِس کۭژاہ دگ آسہِ أمِس اِنسان سٕنٛز۔ دوٚپُس، موسیٰ، مےٚ ہا دگ اِنسان سٕنٛز، مےٚ ہا پنٛنیو اَتھو یہِ اِنسان بنوومُت۔ گوٚو، اَتہِ چھَنہٕ ماجہِ ہٕنٛز دگ مُجراسٕے، خۄدایَس کۭژاہ دگ چھےٚ۔ وۄنۍ کَرے بہٕ ژےٚ سوال، خۄداے زَریا پگاہ ییٚلہِ یہِ اِنسان گژھِ جہنمس؟ نہ، خۄداے زَرِ نہٕ یہِ کینٛہہ، خۄداے زَرِ نہٕ یہِ کینٛہہ۔ تَوَے چھِ تِم جہنمٕچہِ وَتہٕ بَنایمَژٕ کَمٕے، جنتَس گژھنٕچ وَتہٕ چھَنہٕ زیادٕ بَنایمَژٕ جہنمٕکہِ وَتو کھۄتہٕ زیادٕ۔ معموٗلی ترٛیش دام دِوان کٲنٛسہِ، زینان جنت موہنیو۔ معموٗلی۔ معموٗلی یِتھ پٲٹھۍ اِرادٕ یوت کران، بہٕ کرٕ ہا یہِ نیک کٲم، پتہٕ نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، زینُن جنت أتھۍ پٮ۪ٹھ۔ جنت چھُ سہل زینُن۔ جنت چھُ سہل زینُن۔ گوٚو، توبُک دروازٕ چھُ چانہِ تہٕ میانہِ خٲطرٕ یَلَے۔ فرماوان آسمانی امامتُک شیٚیِم آفتاب حضرت امام جعفر صادق۔ اکھ صلوات سوزوس۔ اللهم صل على محمد وآل محمد۔ امام صادق فرماوان، ییٚلہِ کٲنٛسہِ بندے مومنس یا کٲنٛسہِ انسانس کانٛہہ درٛوگ چیٖزا راوِ، درٛوگ چیٖزس اوس یہِ رووُس، کوٗتاہ غمگیٖن چھُ گژھان۔ پتہٕ ییٚلہِ یِہوٚے درٛوگ چیٖز لوٚبُن اچانک، یہِ اوس گرے أمِس، اوس لوٚبُن، کوٗتاہ خۄش چھُ گژھان۔ اَمہِ کھۄتہٕ ہتھ گن چھُ گژھان خۄداے تَمہِ وِزِ خۄش، ییٚمہِ وِزِ اکھ انسان توبہٕ کران چھُ واپس۔ خۄدا چھُ خۄش گژھان۔ توے فرماوان رسول اعظم صلی اللہ تعالیٰ علیہ وآلہ وسلم، ما من شيء أحب إلى الله، ما من شيء أحب إلى الله من شاب تائب۔ خۄدایَس چھُنہٕ تیوٗت کٕہٕنۍ تہِ چیٖز پسنٛد، یوٗتاہ سُہ جوان چھُس گژھان تَمہِ وِزِ پسنٛد، ییٚمہِ وِزِ سُہ جوٲنی منٛز توبہٕ کرِ۔ خۄدایَس چھُ سٮ۪ٹھاہ پسنٛد کھسان یہِ۔ ما من شيء أحب إلى الله من شاب تائب۔ خۄدایَس چھُ تَمہِ وِزِ سُہ جوان کھسان سٮ۪ٹھاہ ٹوٹھ، ییٚلہِ سُہ جوٲنی منٛز کیٛاہ کرِ؟ توبہٕ کرِ، توبہٕ کرِ۔ یا دوٚیِم رٮ۪وایت، یان جوانن جوٲنی منٛزٕے نیوٗ توبہٕ کٔرِتھ، خۄداے تُلان چھُ بہشتہٕ پٮ۪ٹھٕ نبیَن ہُنٛد تاج، انبیاہن ہُنٛد تاج، لاگان چھُ أمِس جوانس سرس، وَنان چھُس زن تہٕ نبی پننہِ زمانُک۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ یعنی ییٚلہِ پگاہ حضرت ابراہیم جنتس اژِ، یہِ جوان تہِ آسٮ۪س سۭتۍ سۭتۍ، ییٚمۍ نہ جوٲنی منٛز توبہٕ آسہِ کوٚرمُت۔ حضرت ابراہیم یتھ کُرسی پٮ۪ٹھ بیٚہہِ، جوان بیٚہہِ ییٚمہِ اندٕ، کیازِ أمِس چھِ جوٲنی منٛز توبہٕ۔ یہِ چھا سہل کتھ؟ بُڈِتھ چھِ پتہٕ سٲری توبہٕ کران۔ بُڈِتھ چھِ پتہٕ سارنٕے خۄدا یاد پٮ۪وان۔ جوٲنی منٛز خۄدا یاد پٮ۪وان چھُ کمال اکھ۔ یا دوٚیِم رٮ۪وایت پرٕ بہٕ تیٚلہِ۔ یہِ چھُ رسول اعظمی فرماوان صلی اللہ تعالیٰ علیہ وآلہ وسلم، ان اللہ یبغض من شاب فارق۔ خۄدایَس چھُ کھسان غضب، غضب، غضب تَمہِ وِزِ، ییٚمہِ وِزِ أکِس جوانس وٕچھِ بیکار بِہِتھ، بیکار۔ ییٚلہِ تہِ کُنہِ لوکلٹی منٛز، ییٚلہِ تہِ کُنہِ سوسایٹی منٛز کانٛہہ جوان آسہِ بیکار بِہِتھ، گوٚو غضبِ پروردگارس چھُ یہِ دعوت دِوان گرٕ۔ أمۍ سٕنٛدِ غضبہٕ سۭتۍ چھِ بیٛاکھ تہِ یِوان ولنہٕ پتہٕ۔ خۄدایَس چھُنہٕ منظوٗر یہِ جوان گژھِ بیکار بِہُن۔ یہِ چھُ خۄدایَس منظوٗر۔ خۄدایَس چھُ کھران یہِ جوان۔ ان اللہ یبغض، خۄدایَس چھُ غضب کھسان ییٚلہِ جوانس چھُ بیکار بِہِتھ۔ وۄنۍ ییٚلہِ جوان توبہٕ کرِ، تیٚلہِ خۄداے کُس تاج چھُس لاگان؟ نبی سُنٛد تاج۔ زن چھُ پننہِ زمانُک نبی۔ یہِ زندگی چھِ اَکُے چانس، دوٚیمہِ لٹہِ میلہِ نہٕ یہِ۔ یہِ میجی نہٕ آز تام کٲنٛسہِ، دوٚیمہِ لٹہِ ژےٚ کتہِ میلی، مےٚ کتہِ میلہِ؟ خۄدایَن دِژ یہِ زندگی ژےٚ اَکہِ لٹہِ۔ یہِ مہٕ راو راو یہِ زندگی۔ زندگی ہُنٛد سرمایہِ مہ کر ضایع کینٛہہ۔ مضموٗن دُزدی وٲلۍ ووٚن، راورُم عمرِ ہُنٛد متاع گۄنہو سۭتۍ۔ عمرِ ہُنٛد یہِ سرمایہِ، متاع، متاع گوٚو مۄلُر سرمایہ اکھ۔ سٲری سرمایہِ اگر خراب تہِ گژھن، یِم میلن بیٚیہِ تہِ۔ زندگی، لایف، یہِ چھُ اَکُے چانس، دوٚیِم چانس میلہِ نہٕ۔ راورُم عمرِ ہُنٛد متاع گۄنہو سۭتۍ، افسوٗس بہٕ پھوٚرُس پانس، بہٕ پھوٚرُس پانس، بہٕ پھوٚرُس پانس۔ مےٚ پھوٚر نہٕ کانٛہہ، مےٚ کٔر پننہِ زندگی پانے وٲرٲنی۔ زندگی ہُنٛد سرمایہِ ژھُنُم ضایع کٔرِتھ۔ کتھ کوٚر مےٚ یہِ؟ کتھ کھۄٹٮ۪ن پونٛسن؟ بہٕ کٕنہٕ ہا ہُمِس۔ وٕچھِم لٔجمٕژ پَد مزارن پٔکۍمٕتۍ سٮ۪ٹھاہ۔ وٕچھان چھُس مقبرس کھسان وسان، چھلان چھۄکان ولان تراوان تِمن۔ یہِ چھُس بہٕ وٕچھان پننیو أچھو، وٕچھان چھُس مزارن پَد لٔجمٕژ۔ وٕچھِم لٔجمٕژ پَد مزارن پٔکۍمٕتۍ سٮ۪ٹھاہ، اما پتھ روٗدُس نہٕ عصیانس۔ وُنہِ چھُس نہٕ پتھ ہٹان گۄنہو نِش کینٛہہ۔ وُنہِ چھِم نہٕ گۄنہن ہٕنٛدۍ ہینٛگ پھٹان کینٛہہ۔ یوٗت وٕچھِتھ تہِ چھُس وُنہِ تیُتھُے، وُنہِ چھُس تیُتھُے، وُنہِ چھُکھ تیُتھُے۔ راتھ اوسُکھ 30 وُہُر، آز چھُکھ 40، پگاہ آسکھ 50 وُہُر، گژھکھ کوٚت؟ یہِ جوٲنی، یہِ صحت، یہِ ولولہٕ، یہِ انگیزٕ، یہِ جذبہٕ، یہِ روزِ نہٕ۔ یہِ مۄکلہِ سورُے، ختم گژھِ، خاکس سۭتۍ گژھِ خاک۔ کر توبہٕ، رل خۄدایس سۭتۍ۔ ژٕ وٕچھ خۄداے دِیہِ تھدِ مۄلہٕ ژےٚ قۭمتھ۔ خۄداے دِیہِ تھدِ مۄلہٕ ژےٚ قۭمتھ۔ کٔژ دروازٕ چھِ وۄنۍ خۄدایَن یَلَے تھٲومٕتۍ؟ کیٛاہ کیٛاہ؟ توبہٕ، دُعا تہٕ بیٚیہِ۔ توبہٕ ووٚن مےٚ وۄنۍ۔ چلو وۄنۍ وٕچھو دُعا۔ دُعا تہِ چھُ تِتھَے پٲٹھۍ۔ دُعاہُک دروازٕ تہِ چھُ ہمیشہِ یَلَے، خۄداے کَرِ نہٕ بنٛد کینٛہہ۔ ژےٚ یُس تہِ مرحلہ یی زندگی منٛز، ژےٚ یُس تہِ مُشکِلہ یی زندگی منٛز، تُل نَرِ زٕ، منٛگ خۄداے سُہ دی۔ تٔمۍ وعدٕ کوٚر پانے، ادعونی، پتہٕ کیٛاہ چھُس؟ استجب لکم، مٔنٛگِو بہٕ دِمو۔ یا دوٚیمہِ جایہِ فرمووُن، فَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ، ییٚلہِ تہِ مےٚ کانٛہہ ژھانٛڈِ، بہٕ چھُسَس أتی، أتی، دوٗر چھُس نہٕ بہٕ۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ، ییٚلہِ تہِ مےٚ ژھانٛڈِ، بہٕ وَنَس، وَل سا، کیٛاہ دٔلیٖل چھِ، بہٕ یِمَس برٛونٛہہ کُن۔ توبُک دروازٕ تہِ چھُ ہمیشہِ یَلَے، منٛگنُک دروازٕ تہِ چھُ ہمیشہِ، لہذا ژٕ روز منٛگان۔ بیٚیہِ گژھِ نہٕ دُعا اَتھ منٛز یَلہٕ ترٛاوُن زٕہٕنۍ، یہِ گژھِ ہمیشہِ روزُن منٛگان، چاہے ژےٚ حاجت چھی، چاہے ژےٚ حاجت چھی نہٕ، توتہِ چھُے منٛگُن۔ کانٛہہ زَن دَپہِ، مثال، امبانی ہیوٗ نفر وَنہِ، اڈانی ہیوٗ نفر وَنہِ، ایلان مسک ہیوٗ نفر وَنہِ، مےٚ چھُنہٕ وۄنۍ حاجتھٕے کانٛہہ، بہٕ چھُس فِٹ۔ اگر تِم مومِن آسہٕ ہن، مثال، توتہِ چھُ دُعا منٛگُن۔ ؤنِو کیٛازِ؟ مثال، أسۍ چھِ یی دُعا منٛگان۔ ذٲکِر وۄتھِ تھوٚد، گۄڈٕ منٛگہِ دُعا۔ ذٲکِر دردس منٛز تہِ منٛگہِ دُعا، پتھر بِہِتھ تہِ منٛگہِ دُعا، عٲلِم تہِ منٛگہِ دُعا، نٮ۪مازِ پتہٕ دُعا، ہُپٲرۍ تہِ دُعا، یپٲرۍ چھِنا منٛگان؟ ژےٚ کیٛاہ باسان، یِم سٲری دُعا چھا خۄداے قبوٗل کران اَسہِ؟ کِہیٖنۍ چھُنہٕ کران۔ اگر أسۍ مثال کے طور پر 100 دُعا چھِ منٛگان، ہتو منٛز کٔژ دُعا چھُ قبوٗل کران خۄداے؟ ژور۔ 96 چھُنہٕ کرٲنی۔ یہِ چھُ پوٚز۔ یہِ کیٛاہ؟ خۄداے دَپان، مےٚ چھُ تھوٚومُت دروازٕ یَلَے، ییٚلہِ تہِ مٔنٛگِو بہٕ دِمو، یَپٲرۍ نہٕ منٛگہِ، یہِ چھُنہٕ دِوٲنی۔ یہِ کیٛاہ کنٹرڈکٹری مسلہٕ چھُ یوٗتاہ؟ وٕچھِو، یہِ فلسفہٕ چھُنہٕ اَسہِ فِکرِ توٚرمُت کینٛہہ۔ تٔمۍ ووٚن، ژٕ روز منٛگان، منٛگٕنۍ چھِ چٲنۍ کٲم، دروازٕ بۄن چھُ یَلَے۔ ییٚلہِ أسۍ موٚنٛگُس، 100 دُعا مٔنٛگِس، 100 منٛز کٔژ دِتِن اَسہِ؟ ژور، 10، پانٛژھ، مگر 95، 96 دِتِن نہٕ کِہیٖنۍ۔ یِم وۄنۍ دِتِن، تِمن دِژ خۄدایَن اَتھٕ پٮ۪ٹھٕے مٔزوٗرۍ۔ ژےٚ موٚنٛگتھَم، مےٚ دیُتمَے، نیر وۄنۍ چھِنہٕ مےٚ نِش۔ یِم وۄنۍ أتھۍ تھٲیِن، تِم کٔرِن نہٕ روا تِم دُعا، تِم گٔیا ضایع؟ نہ، خۄدایَن ہیٚتۍ تِم مٔلۍ۔ بِلکُل، بِلکُل۔ خۄدایَن ہیٚتۍ تِم مٔلۍ۔ دوٚپُن، بہٕ دِمَے تَمہِ وِزِ ژےٚ، ییٚمہِ وِزِ ژےٚ ضوٚرَتھ آسی۔ مےٚ چھُ پَے مےٚ کر چھُ ژےٚ دیُن یہِ۔ یا بیٛاکھ رٮ۪وایت چھےٚ، خۄداے چھُ یِم دُعا، یِم باقٕے نہٕ، یِم رد چھِنہ گژھان ییٚتہِ۔ مثال، مےٚ مٔنٛگۍ دُعا، یِم گٔے نہٕ قبوٗل۔ مےٚ تھایو نیاز تہِ حضرت عباس علیہ السلام نہِ ناوٕ کَٹھ۔ یِتھ پٲٹھۍ پَتہٕ گٔیی نہٕ سۄ کٲم۔ سُہ گوٚو نہٕ ضایع کینٛہہ۔ خۄدایَن ہیوٚت سُہ مٔلۍ، ترٛوونَے ہُپٲرۍ نامَے اعمالَس، کوٚرنَے گۄبٮ۪ر تَپٲری۔ کیٛازِ خۄدایَس چھِ پَے، یہِ چھِ 60 ؤرِیَن ہٕنٛز زِندگی۔ یہِ چھِ 80 ؤرِیَن ہٕنٛز زِندگی۔ مےٚ چھِ پَے ژےٚ کَتہِ لَگی یہِ ضوٚرَتھ۔ ژےٚ لَگی تَتہِ یہِ ضوٚرَتھ۔ ییٚلہِ پَگاہ نام اِنسان قبرِ منٛز تھوٚد وۄتھِ، پَتہٕ دی پنٛنِس نامَے اعمالَس نظر، دَپٮ۪س، خۄدایا، مےٚ نہ یِم نیکی کَرِمَژٕ، یِم کَتہِ اَنٮ۪تھ؟ خۄدایا وَنہِ، یِم چھِ ژےٚ کَرِمَژٕ، یاد، ژٕ کَر یاد تِم دُعا، یِم ژٕ منٛگان اوسُکھ، مگر بہٕ اوسُے نہٕ قبوٗل کَران۔ تِم نیاز تھایہِ، ہُمۍ سٕنٛدِ ناوٕ کَٹھ، ییٚمۍ سٕنٛدِ ناوٕ کۄکُر، ہُمۍ سٕنٛدِ ناوٕ کیٛاہ تام۔ مےٚ ہیٚتۍ تِم سٲری مٔلۍ، مےٚ ترٛٲوے تِم نامَے اعمالَس، بَنٲومَے نیکی تَتھ۔ بِلکُل۔ یہِ اوس جی پی فنڈ سۄمبراوان ژٕ۔ Provident fund. مےٚ ٲس پَے ژےٚ کَتہِ لَگی سُہ ضروٗرت۔ مےٚ ٲس پَے۔ کیٛازِکہِ ییٚتہِ چھُنہٕ مُہِم مسلہٕ کینٛہہ۔ 80 ؤری نیران یِتھ پٲٹھۍ۔ کالہٕ لۄکُٹ، پگاہ جوان، کٲلۍ کٮُ۪تھ بُڈٕ، تَمہِ کٲلۍ کٮُ۪تھ موٗد، مۄکلیو نیاے ختم، یُتُے اوس۔ مرحلہٕ چھُ تورُک۔ ییٚلہِ تہِ امیر المومنین علیہ السلامس تورُک مرحلہٕ اوس نا یاد پٮ۪وان، واللہ، تٔمِس اوس غش گژھان۔ غش۔ ژےٚ تہٕ مےٚ چھُ تورُک مرحلے وُچھمُت، توے چھُنہٕ اَسہِ غش گژھان کینٛہہ۔ تٔمِس اوس غش گژھان۔ پتہٕ اوس وَنان، آہ لقلة الزاد وطول السفر وبعد الطريق۔ اے پانا، غش گژھِ۔ پانا، زادِ راہ چھِ کمٕے سۄمبرومُت۔ کُس وَنان؟ امیر المؤمنین۔ سُہ وَنان، سُہ فرماوان، پانا، زادِ راہ چھِ کمٕے سۄمبرومُت۔ آہ لقلة الزاد وطول السفر، سفر چھُے زیوٗٹھ۔ وبعد الطريق، وتھ چھے دوٗر۔ کرکھ کیٛاہ؟ تٔمۍ اوس تورُک مرحلہٕ وُچھمُت۔ تٔمِس ٲس پَے تَتہِ کیٛاہ چھُ، تَوَے سُہ چھُس غش گژھان۔ ژےٚ تہٕ مےٚ چھَنہٕ پَے کِہیٖنۍ۔ ییٚمِس اِنسانَس نہٕ دَنٛد دود کَری زانٛہہ، پَتہٕ کَرِ بیٚکِس دٲدِس منٛز کیٛاہ چھُ گژھان۔ دَپان چھِ، اَدٕ دَنٛد دود چھِ تہٕ پَتہٕ کیٛاہ، وۄنۍ کیٛاہ، یوٗت چھُ ژےٚ پَلو ژَٹنہِ ووتُکھ؟ أمِس ما چھِ پَے یہِ کیٛاہ بَلاے چھِ؟ ییٚلہِ پتہٕ پانہٕ اوسُس کران، پتہٕ دپان چھُ، خۄدایا، یِژھ دگا چھَنہٕ مےٚ آز تام وٕچھمٕژ، یہِ چھِ انبیریبل پین چھےٚ یہِ۔ تٔمۍ اوس تورُک عالم وٕچھمُت، تَوَے اوس کھۄژان تَتھ عالمَس۔ ژٕ تہٕ بہٕ کیٛازِ چھِ بے غم؟ آ، وَلہٕ وٕچھو، تٔتی وٕچھو کیٛاہ کَرو۔ اَکہِ دۄہ ووٚنُم أکِس، نیوٗنَس گَرٕ، مےٚ چھُ خُمسَس کَرُن حِساب۔ کوٚرمَس سٲرسٕے۔ اَتہِ کھوٚت زیادَے پَہمَتھ وۄنۍ۔ مےٚ اوس نہٕ وُنیُک تام خُمسَس حِساب کوٚرمُت زٕہٕنۍ۔ اَتہِ ییٚلہِ زیادٕ أمِس یہِ چھُ یوٗت کھَسان ژےٚ یارا۔ نظر دِژٕن، دوٚپُن، ہے نہ، بہٕ نَے ہٮ۪کہٕ نہٕ یہِ دِتھ۔ أمِس اَتھ چھُ کَرُن کیٛاہ؟ دیُن۔ اگر پاک کَرُن چھُ پَنُن پان، تیٚلہِ گوٚو دیُن۔ نَتہٕ گوٚو مُکرُے روزُن۔ سونٛچان چھُ، کھیوٚو مےٚ بَتہ وَتہ اَتہِ، بیٚہہ خُمس پونٛسَس۔ مۄکلے دٔلیٖل تہٕ پَتہٕ اوس نیرنٕے، وۄنۍ کیٛاہ سوٗنٛچُتھ؟ دوٚپُن، وۄنۍ وٕچھو تٔتی کیٛاہ کَرو۔ کیٛاہ؟ تَتہِ چھُنہٕ چَلان یہِ کٲم۔ تَتہِ چھُنہٕ چَلان، وۄنۍ وٕچھو تٔتی کیٛاہ کَرو۔ تَتہِ چھُنہٕ تہِ کینٛہہ۔ تَتہِ یی ژےٚ یہِ تی آسی کوٚرمُت، تی لَگہِ تَتہِ ضوٚرَتھ۔ تٔتی چَلہِ نہٕ کٕہٕنۍ کَتھ تَتہِ۔ تٔتی چَلہِ نہٕ کٕہٕنۍ کَتھ۔ گوٚو، یِم ژٕ دُعا منٛگَکھ ییٚتہِ، پانٛژھ ژور دُعا گٔے قبوٗل، 96 گٔے نہٕ قبوٗلٕے۔ یِم نہٕ خۄدایَن 96 قبوٗلٕے کٔرۍ، تِم ترٛٲیی ژےٚ خۄداے پگاہ نامَے اعمالَس منٛز۔ تَپٲری کٔری گۄبٮ۪ر۔ یا تھایی ییٚتی، دی 40 وٕہٕرۍ کانٛہہ دُعا ضوٚرَتھ ژےٚ، یہِ چھُے ژےٚ 40 وٕہٕرۍ لگان ضوٚرَتھ۔ تَوَے چھِنہ وَنان کٲنٛسہِ، ہے، 12 بَجہِ اوس اَتھَن پھۄکھ دِوان راتھ، خبر کُس مٲلِس ماجہِ ہُنٛد دُعا آم ضوٚرَتھ۔ یہِ چھُ آسان کَتھ تام دُعا پَتھ کُن گٔمٕتۍ، تِم آسان جمع روٗدۍمٕتۍ۔ پَتہٕ خۄداے کَڑان کُنہِ دۄہ اَکھ تِمو منٛز لگاوان ژےٚ کُنہِ ساتہٕ۔ یہِ چھُ فلسفہٕ دُعاوَن ہُنٛد۔ گوٚو ہمیشہِ گژھِ روزُن دُعا، منٛگان گژھِ روزُن، منٛگان گژھِ روزُن۔ یہِ چھُ بذاتِ خود عبادت، یہِ دُعا۔ بیٚیہِ دَپان، اگر پوٗرٕ دُنیہٕکۍ دُعا رد گژھن نا، واللہ، ترٛٮ۪ن نفرن ہٕنٛدۍ دُعا چھِنہٕ زٕہٕنۍ رد گژھان۔ خبر کیٛاہ گژھِ تن۔ ؤنِو سا کم کم۔ تُہۍ ؤنِو، بہٕ چَمہٕ تیٖتِس کالَس ترٛیش۔ بیٚیہِ پٔرِو زٕ صلوات۔ پوٗرٕ دُنیہٕکۍ دُعا اگر رد گژھن، ترٛٮ۪ن نفرن ہُنٛد دُعا چھُنہٕ رد کران خۄداے۔ گۄڈٕنیُک گوٚو دُعاء المسافر۔ مسافر درٛاو سفرس۔ اَسہِ چھِ گژھان بس راے گوٚو سفرس گوٚو حج تہٕ زیارت، بیٚیہِ کیٛاہ گوٚو؟ تیُتُے یوت چھُنہٕ سفر۔ طٲلب علم درٛاو پرنہِ نٮ۪بر انڈونیشیا، یہِ سوٗزُکھ رشیا، یہِ سوٗزُکھ دِلہِ، یہِ گوٚو پنجاب، یہِ چھُ سفرٕے۔ یہِ غٲر شرعی سفر چھا أمِس؟ شرعی سفرے چھُ۔ کٲنٛسہِ گوٚو کانٛہہ بٮ۪مارا، یہِ گوٚو أمِس دِلہِ سۭتۍ، جالندھر گوٚو سۭتۍ اپولو ہسپتال، تٔتی بِچور، یہِ تہِ چھُ سفرس منٛزٕے۔ مسافر سُنٛد دُعا چھُنہٕ خۄداے رد کران زٕہٕنۍ۔ ؤنِو کیٛازِ؟ أمِس چھُ آسان بِچٲرِس تاونہ پیوٚمُت، أمِس چھِ آسان پننٮ۪ن ہٕنٛز ستھ پھٕٹمٕژ۔ أمِس آسان پننٮ۪ن ہٕنٛز ستھ پھٕٹمٕژ۔ أمِس آسان پتہٕ اکٕے ستھ روٗزمٕژ، سۄ گٔے ہُہ۔ توے چھُنہٕ أمۍ سُنٛد دُعا رد گژھان زٕہٕنۍ تہِ۔ یہِ ستھ پھٕٹُن چھُ اکھ مسلہٕ اکھ پننہِ جایہِ بذاتِ خود۔ ییٖتِس کالس ژےٚ دُنیہٕچ ستھ چھے نا، بوے چھُم، قبیٖلہٕ چھُم، ہُہ چھُم، یہِ چھُم، مےٚ کیٛاہ پرواے، اگر مےٚ کینٛہہ گژھِ تہِ، بہٕ کرٕ فون بٲیِس، قبیٖلس، ہُمِس چھُم، دوس چھُم ایس پی، ہُہ چھُم ڈی ایس پی چھُم۔ بہٕ چھُس فِٹ، فِٹ چھُس بہٕ۔ أمۍ سُنٛد دُعا چھُنہٕ قبوٗل گژھان۔ أمِس چھِ ستھ ہُمۍ سٕنٛز، أمِس چھِ ستھ ہُمۍ سٕنٛز۔ ژھانٛڈ نیر گژھ تِمنٕے۔ ییٚمِس نہٕ وۄنۍ بویی آسہِ، قبیٖلے آسہِ، ہمسایی آسہِ، یہِ آسٮ۪کھ ترٛوومُت، دَکہٕ دیُتمُت دُنیاہَن أمِس، أمِس نہٕ ہُمِس باز کٕہٕنۍ، أمۍ سُنٛد دُعا چھُ جلدی قبوٗل کران۔ گوٚو ترٛٮ۪ن نفرن ہُنٛد دُعا چھُنہٕ رد گژھان زٕہٕنۍ۔ گۄڈٕنیُک گوٚو دُعاء المسافر، مسافر سُنٛد دُعا چھُنہٕ رد گژھان۔ دوٚیِم گوٚو دُعاء المظلوم، یُس نہ مظلوٗم آسہِ، دَکہٕ زدٕ، یہِ چھُ دُنیاہَن ژھُنمُت کٔڑِتھ، دَکَس لگکھٕے نہٕ کُنہِ، أمِس چھُ ہُپٲرۍ تہِ مار، یَپٲرۍ تہِ مار، أمِس گژھِ کھوژُن۔ دِل پھٕٹِس کیٛاہ گژھِ؟ یُس ییٚمِس دُنیاہَن آسہِ دَکہٕ دیُتمُت، ہُہ چھُنہٕ تٔمِس دَکہٕ دِوان زٕہٕنۍ۔ أمۍ سُنٛد دُعا چھُ ضروٗری قبوٗل گژھان۔ دَپان، ہا، دِل پھُٹ، یِمن رَزنٲوُن۔ اگر أمۍ سٕنٛدِ زیٚوِ دُعایہِ بد درٛاو، سُہ یِیو لیکھنہٕ، سُہ یِیو لیکھنہٕ سیوٚد، آ، یِیو لیکھنہٕ۔ یہِ چھُ حدیث قدسی غالباً، مےٚ چھُنہٕ عربی متن یاد اَمیُک کینٛہہ۔ پرٛژھیوکھ خۄداوندِ کریٖمس، خۄدایا، ژٕ کَتہِ چھُکھ روزان؟ ژٕ چھُکھ خانہ کعبس منٛز روزان؟ دوٚپنکھ، نہ، تَتہِ نہٕ کینٛہہ۔ ژٕ چھُکھ مسجدن منٛز روزان؟ دوٚپُن، نہ، تَتہِ نہٕ کینٛہہ۔ ژٕ چھُکھ عرشِ عظیٖمس پٮ۪ٹھ روزان؟ دوٚپنکھ، تَتہِ نہٕ کینٛہہ۔ تیٚلہِ کَتہِ چھُکھ روزان؟ روزان؟ دوٚپنکھ، انا ساکن فی المکسر القلوب، فی المکسر القلوب۔ بہٕ چھُس روزان پھُٹمٕتٮ۪ن دِلن منٛز۔ یِم دِل پھُٹمٕتۍ آسن، دکہٕ زدٕ دِل، بہٕ چھُس تٔتی روزان۔ دِل پھٕٹِس گژھِ کھوژُن۔ ترٛٮ۪ن نفرن ہُنٛد دعا چھُ حتمی قبوٗل۔ کُس کُس؟ مسافر سُنٛد دعا، دوٚیِم مظلوٗم سُنٛد دعا۔ کھوژُن گژھِ اَتٮ۪ن۔ تَوَے چھِ أسۍ دۄہ جشنِ کبیٖرَس منٛز ماہِ رمضانَس منٛز پَران، خۄدایا، یا غیاث من لا غیاث لہ۔ ژٕ چھُکھ تِہُنٛد بوزان یِمن نہٕ دُنیاہَس منٛز کانٛہہ چھُ بوزان۔ ژٕ چھُکھ تِہُنٛد بوزان۔ یا انیس من لا انیس لہ۔ خۄدایا، ژٕ چھُکھ تِہُنٛد دوست یِمن نہٕ کانٛہہ دوست آسہِ دُنیاہَس منٛز۔ یہِ چھُ حضرت امام حسین علیہ السلام فرماوان دعایہِ عرفہ۔ دَپان چھُس، خۄدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس رو، تٔمِس تہِ کیٛاہ روو؟ تٔمِس روو نہٕ کِہیٖنۍ۔ ییٚمِس ژٕ رووُکھ، یا ییٚمۍ ژٕ ترٛووُکھ، تٔمۍ تہِ کیٛاہ لوٚب؟ تٔمۍ تہِ کیٛاہ لوٚب؟ بناو نہٕ فوکس پنُن خۄداے۔ پتہٕ وٕچھ، اتھ زندگی کوٗتاہ مزٕ چھُ۔ اَسہِ چھُنہٕ زانٛہہ خۄداے مونمُتُے اصلی۔ پوٚز چھُ یی۔ دِلہٕ سۭتۍ مون نہٕ اَسہِ سُہ زانٛہہ۔ اَسہِ گُزٲر نہٕ زندگی تٔمِس سۭتۍ زانٛہہ۔ پوٚز چھُ یی۔ اَسہِ اوس زیٚوِ پٮ۪ٹھٕے یوتَن کلمہٕ ہا، نٮ۪ماز ہا، ہُہ ہا، یہِ ہا، یِہوٚے نا، یِہوٚے ٹرٛیڈِشنٔلی، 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 ٹرٛیڈِشنٔلی۔ سُہ وول نہٕ زانٛہہ اَسہِ اَندَر۔ ترٛٮ۪ن نفرن ہُنٛد دعا چھُنہٕ رد گژھان زٕہٕنۍ۔ دعاء المظلوم، دعاء المسافر، ترٛیٚیِم دعاء الوالدین للولد، مٲلِس ماجہِ ہُنٛد دعا گوٚبرٕ سٕنٛدِ خٲطرٕ۔ یہِ چھُنہٕ رد گژھان زٕہٕنۍ۔ خۄدا چھُنہٕ یہِ رد کران۔ ییٚلہِ تہِ مول موج دعا کرِ، ہاں، آز گژھِ نہٕ، پگاہ گژھِ، کٲلۍ کٮ۪تھ گژھِ نہٕ، تَمہِ کٲلۍ کٮ۪تھ گژھِ۔ نہ، أڑۍ وَنان پَتہٕ، ییٚلہِ وۄنۍ نیٚچوٗ جِگر زول، پَتہٕ چھُ أمِس مول تہٕ موج وَنان، "اَ، گوٚکھ اَڑٕ ژوٚٹُے۔ آ، مےٚ کوٚرمَس نہٕ دِلہٕ ووہ ووہ، ژےٚ کوٚرتھَس ووہ ووہ۔ أمِس نے گوٚو نہٕ کِہیٖنۍ، آز گژھِ نہٕ کِہیٖنۍ، 10 ؤہرۍ گژھِ اَڑٕ ژوٚٹ، تھٲیزِ یاد۔" ییٚتہِ اوس بوٚڑ بارٕ اَکھ، تَوَے گژھِ نہٕ، یعنی، نیٚچوٗ اگر دِل تہِ زالہِ، جِگر تہِ زالہِ، دعایہِ بد گژھٮ۪س نہٕ کَرُن۔ یہِ چانہِ زیٚوِ درٛاو، سُہ آو أمِس ڈٮ۪کَس بِچٲرِس لیکھنہٕ، تاوَن پیوٚوُس عُمرِ پٮ۪ٹھ، تھٲیزِ یاد۔ ووہ ووہ گژھِ نہٕ کَرٕنۍ۔ دعایہِ خٲرٕے کَرُس، ہتا کٔرتھم نہٕ وۄنۍ خدمت کینٛہہ، نیرٕ گژھ، خۄداے کٔرِنَے ہدایت۔ یہِ چھُ تٔمسٕے پَے سُہ کیٛاہ کَرِ وۄنۍ، بہٕ کَرے نہٕ ووہ ووہ کینٛہہ۔ بوٚڑ بارٕ مجتہدہ اکھ، فقیہہ اکھ اوس اَسہِ منٛز حضرت آیت اللہ نخودکی اصفہانی، یُس نہٕ معموٗلی اِنسان کینٛہہ، نخودکی اصفہانی چھُ تھدیو عٲرفو منٛز۔ أمِس اوس کُس تام جوانا اَکہِ دۄہ یِوان، مےٚ حض گٔے خانٛدرَس یوٗت کال، مےٚ چھُنہٕ بَچَے بَنان۔ دوٚپُس، "نیر گژھ، ژٕ پٔرۍزِ نمازِ جعفر تیار۔" 6 رٮ۪تَن پٔرٕن نمازِ جعفر تیار، واپس آو، دوٚپُس، "بَچہٕ چھُنہٕ بَنٲنی۔" ٹیسٹ سٲری ٹھیٖک، ڈاکٹر وَنان، "ژےٚ بَنی پَتہٕ بَنٲنی چھُنہٕ، کیٛاہ بَنہِ، کیٛاہ پرٛابلِم گژھِ؟ نیر گژھ، وۄنۍ کر پھلٲنۍ نیاز، وۄنۍ پَر ژٕ ختمِ صلوات گرِ، وۄنۍ کر۔" 2-3 ؤری گٔے أسۍ جناب، بَچہٕ بَنیو نہٕ کینٛہہ، تمام دعا پٔرِم وۄنۍ۔ أمۍ ووٚننَس نخودکی اصفہانی، "ژےٚ ما اوسُے مٲلِس ماجہِ سۭتۍ کینٛہہ پرٛابلِم آز؟" جناب، نہ۔ ژےٚ ما چھُے تِمن روب کوٚرمُت زانٛہہ؟ نہ۔ ژےٚ ما چھُے تِمن دِل دُکھومُت زانٛہہ؟ نہ، کِہیٖنۍ نہٕ۔ یاد چھُم پٮ۪وان، ماجہِ دِژ أمۍ یِتھٲے دَکہٕ اَکہِ دۄہ، سۄ پیٚیہِ پَتھر۔ یِتھٲے دَکہٕ دیُتمَس۔ زیادٕ مےٚ چھُنہٕ زانٛہہ کوٚرمُت کینٛہہ۔ یِتھٲے نا، یِتھٲے دَکہٕ رَژھا دِژمَس، سۄ پیٚیہِ پَتھر۔ سۄ چھےٚ پَتہٕ، تٔمۍ ووٚنُم، "ہا گٔے یِتھُے تِتھُے، ہا گٔے اکھ گوٚکھ اَڑٕ ژوٚٹ۔" مگر بہٕ نہ حض گژھٕ نہٕ اَڑٕ ژوٚٹُے، بہٕ چھُس وُنہِ نَوان دۄہ کھۄتہٕ دۄہ۔ آیت اللہ نخودکی اصفہانی ووٚنُس، "وۄنۍ کیٛاہ گژھی اَمہِ پَتہٕ؟ چٲنۍ نسل گٔے منقطع، ختم گٔے۔ وۄنۍ کیٛاہ گژھی اَمہِ؟" چانہِ ماجہِ ہُنٛد دعا گوٚو قبوٗل، اَتہِ چلہِ نہٕ نمازِ جعفر تیار چلہِ نہٕ کینٛہہ، ووٚنمَے زٕ نیر خۄدایَس حوالہٕ۔ گوٚو ترٛٮ۪ن نفرن ہُنٛد دعا چھُ ہمیشہِ قبوٗل۔ اچھا، بہٕ اوسُس دعا وَنان۔ توبہٕ، دعا تہٕ شُکُر۔ توبہٕ، دعا تہٕ شُکُر۔ برابر گٔے مےٚ 55 مِنٹ پَران۔ چھا صحیح کَتھ؟ پٔرِو صلوات۔ مےٚ نِش چھِ 5 مِنٹ وۄنۍ۔ دردٕ ورٲے چھِ مےٚ نِش کٔژ؟ وٕچھو 5 مِنٹن کیٛاہ وَنہٕ بہٕ۔ خۄداے دی برکت۔ اَتھ منٛز پٔرِو بیٛاکھ صلوات۔ گوٚو دُعا۔ ہمیشہِ گژھِ منٛگان روزُن۔ ہمیشہِ گژھِ منٛگان روزُن۔ چاہے خۄداے قبوٗل کرِ یا نہ کرِ، قبوٗل کرِ تہٕ 100 رضا، کرِ نَے 1000 رضا۔ قبوٗل کرِ تہٕ فٲیدٕ، قبوٗل کرِ نہٕ تہٕ ڈبل نہٕ کینٛہہ، 100 گُنہٕ فٲیدٕ ژےٚ۔ اتھ چھُ مزٕ خۄداے سٕنٛز زندگی گُزارنس، اتھ چھُ مزٕ۔ خۄداے سٕنٛدِ خٲطرٕ زندگی گُزارنس چھُ مزٕ، لُکن ہٕنٛدِ خٲطرٕ زندگی گُزارنس چھِ پریشٲنی، اتھ منٛز چھِ پریشٲنی وۄتھان۔ ہے، مےٚ پزِ نہٕ یِتھ پٲٹھۍ لاگُن یہِ کینٛہہ، مےٚ پزِ وۄنۍ یِتھ پٲٹھۍ لاگُن۔ آز کتہِ چھِ یہِ لاگان؟ آز چھِ لاگان یِتھ پٲٹھۍ۔ خاص کر مستوٗراتن، آز گژھِ لیس یپٲرۍ آسٕنۍ۔ کیٛازِ یہِ چھِ زندگی لُکن خٲطرٕ، یہِ چھُ دۄہ کھۄتہٕ دۄہ زال، یہِ چھُ دۄہ کھۄتہٕ دۄہ وبال۔ یۄس تہِ زندگی لُکن ہٕنٛدِ خٲطرٕ گُزارکھ ژٕ، یہِ بنی دۄہ کھۄتہٕ دۄہ وبال ژےٚ پٮ۪ٹھ۔ ییٚلہِ ژٕ زندگی گُزارکھ نا، یہِ لُکھ ترٛاوکھ ہوکُن، گُزارکھ خۄداے سٕنٛدِ خٲطرٕ، سۄ بنہِ نہٕ وبال، سۄ بنہِ میٖٹھ۔ سۄ بنہِ میٖٹھ۔ سۄ بنہِ میٖٹھ۔ توے آو سانہِ زندگی وبال۔ ٹیٚٹھ بنے، پریشٲنی، ڈپریشن، ژۄپٲرۍ۔ کیٛازِ؟ أسۍ چھِ گُزاران اکھ أکِس وٕچھِتھ زندگی۔ أسۍ چھِنہٕ ہُمِس وٕچھِتھ زندگی گُزاران کِہیٖنۍ۔ یہِ چھُ مسلہٕ۔ ترٛیٚیِم گوٚو شُکُر۔ ٲخری تہٕ بہٕ مۄکلاوٕ مجلس۔ ترٛیٚیِم گوٚو شُکُر۔ واش روٗم گژھٕ تہٕ بہٕ زیٹھٕ تیٖتِس کالس۔ پٔرِو صلوات بیٛاکھ۔ ترٛیٚیِم گوٚو شُکُر۔ شُکرُک دروازٕ چھُ ہمیشہِ یَلَے، مگر شُکُر سمجھ نہٕ اَسہِ زٕہٕنۍ تہِ۔ پوٗرٕ قرآنِ مجیدس منٛز چھُ خۄداوندِ کریٖمن انسانس أکِس جایہِ وۄہ وۄہ کٔرمٕژ۔ کیٛاہ ووٚننس؟ انسانا، قتل الانسان ما اکفرہ۔ انسانا، ترٛٹھ پیٚیہِ نَے، ترٛٹھ پیٚیہِ نَے۔ کُس وَنان؟ قتل الانسان ما اکفرہ، دۄکھ پیٚیہِ نَے۔ کیٛازِ؟ ما اکفرہ، ژٕ نہ چھُکھ نہٕ زانٛہہ میون شُکُر کران، ہمیشہِ کُفران نعمت۔ ہے، ٹھیٖکھٕے چھُکھ سا؟ کَتہِ چھُس ٹھیٖک؟ بہٕ چھُس بٮ۪مار۔ کھٮ۪وان چھُکھ کہِ مےٚ نہٕ کھٮ۪نَے یِوان کینٛہہ۔ یہِ کیٛاہ گوٚو؟ کُفران نعمت، کُفران نعمت۔ اکھ گوٚو زیٚیہِ شُکُر، مےٚ کوٚر زیٚیہِ سۭتۍ شُکُر، شُکُر بَنے خۄدا۔ یہِ گوٚو زیٚیہِ سۭتۍ شُکُر، آ، یہِ چھُ ٹھیٖک، یُتُے یوت چھُنہٕ شُکُر۔ بیٛاکھ گوٚو پرٛیکٹِکل۔ پرٛیکٹِکل شُکُر کیٛاہ گوٚو؟ یعنی یہِ کینٛژھا مےٚ خۄدایَن دیُت، تَتھ کَرٕنۍ قدر۔ سُے گوٚو شُکُر، اَصلی شُکُر گوٚو یِہوٚے۔ خۄدایَن دیُت مےٚ صحت۔ اگر بہٕ قدر کران چھُس، تیٚلہِ چھُس شُکُر کران خۄداے سُنٛد۔ خۄدایَن دیُت مےٚ پونٛسہٕ، کٲنٛسہِ تھٲے رۄپیہِ لَچھ میلان، بہٕ چھُس دُہ تُلان اَتھ۔ گوٚو، أمۍ کٔر نہٕ خۄداے سٕنٛدِس دِژمٕتِس نعمتَس قدر، أمِس چھُ خۄداے واپس نِوان۔ یہِ خۄدایَن چھُ اکھ اصوٗل بنوومُت، لئن شکرتم لأزیدنکم۔ یوٗت ژٕ شُکُر کرکھ، تیوٗت دِمے بہٕ زیادٕ۔ یعنی یوٗت ژٕ میٲنِس دِتمٕتِس قدر کرکھ، تیوٗت دِمے بہٕ زیادٕ۔ شُکُر مطلب گوٚو قدر۔ خۄداے سٕنٛدِ دِتمٕتِس کیٛاہ کرٕنۍ؟ قدر۔ آسمانِ امامتُک شیٚیِم آفتاب، شیٚیِم خورشیدِ ہدایت، حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ امام صادق چھُ بِہِتھ۔ امام صادق علیہ السلام چھُ دَچھ کھٮ۪وان۔ دَچھِ مجمہٕ چھُ برونٛہہ کنہِ۔ دَچھِ مجمہٕ چھُ برونٛہہ کنہِ۔ غریٖبا آو، فقیٖرا آو۔ مولا، بہٕ چھُس غریٖب۔ چھپن جایا چھم نہٕ۔ شُرٮ۪ن چھُم نہٕ وَلُن خٲطرٕ کینٛہہ۔ کھیوٚن خٲطرٕ چھُکھ نہٕ کینٛہہ۔ ہۄ پریشٲنی۔ دِکھ نا درائے خۄدا کینٛہہ بھرپوٗر مدتھا کر تہٕ۔ امام صادق چھُ دَچھ کھٮ۪وان۔ تُہۍ چھِو پَے اِمامَن کیٛاہ کوٚر؟ اَمے مَجمَس منٛز تُجِن دَچھَس زٕ پھٔلۍ۔ رَٹھ سا، یہِ گٔے ژےٚ میٛانہِ طرفہٕ۔ ہُمۍ ووٚن، جناب، اَمہِ سۭتۍ کیٛاہ گژھِ؟ مےٚ ووٚنُے کینٛہہ مدتھا کر تہٕ۔ مےٚ گژھِ نہٕ اَمہِ سۭتۍ۔ یہِ چھَنہٕ اَسہِ پَے، تبرُک چھُ آسان، ییٚلہِ نفر زیارتَس گژھان چھُ، باسان أمِس چھُ آسان سجدٕ گاہ اوٚنمُت تورٕ۔ پَتہٕ چھِ دَپان، ہتا یہِ کیٛاہ اوٚنُتھ؟ تیٚلہِ کیٛاہ اوس مےٚ اَنُن؟ ژےٚ اوسُے یہِ اَنُن۔ ہے، مےٚ ما توٚر پانَس فِکرِ، یہِ کیٛاہ وَنان مےٚ یِتھ پٲٹھۍ؟ سٲری منٛگان وٲج۔ وٲجی یٲژ چھا توٚبرُک؟ یہِ میٚژ چھَنا توٚبرُک؟ جناب، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپمَس، تیٚلہِ؟ جناب، بہٕ چھُس منٛگان یہِ۔ دوٚپمَس، کِہیٖنۍ گژھِ نہٕ اَمہِ سۭتۍ۔ جناب، مےٚ گژھِ نہٕ کِہیٖنۍ۔ کِہیٖنۍ گژھی نا یِمو دۄیو دۄشو پھلیو سۭتۍ؟ دوٚپُن، جناب، مےٚ گژھِ نہٕ کِہیٖنۍ۔ چلو ٹھیٖک چھُ، ییٚلہِ نہٕ ژےٚ اَمہِ سۭتۍ کِہیٖنۍ گژھی۔ مولاہن تُلۍ واپس، ترٛٲیِن بیٚیہِ مجمع سۭتۍ۔ وَنُن چھُم شُکُر۔ آ، بیٛاکھ نفرا یَپٲرۍ تہِ بیوٗٹھ۔ مولا، السلام علیکم۔ وعلیکم السلام۔ کَتہِ اوسُکھ؟ جناب، مےٚ دوٚپ سلام ما کَرَے۔ دوٚپُس، ہتا مےٚ حظ دِژے أمِس دَچھَس زٕ پھٔلۍ۔ دَپان، مےٚ گژھِ نہٕ اَمہِ سۭتۍ کِہیٖنۍ۔ ژےٚ ما گژھنَے؟ جناب، بہٕ یِمہٕ گۄڈٕ وضوٗ کٔرِتھ۔ کہِ چانہِ اَتھٕ۔ صلوات۔ بہٕ یِمے وضوٗ کٔرِتھ۔ آ، وضوٗ، جناب، دِیِو یِم دَچھَس زٕ پھٔلۍ۔ خۄداے، مےٚ ژَلَن دٲدۍ۔ أمۍ کٔرٕن دِتمٕتِس نعمتَس کیٛاہ؟ قدر۔ ہُمِس تٔج نہٕ کَرٕنۍ۔ گوٚو یورٕ چھُ رَٹان بانہٕ چھُ ییٚمِس۔ ہُمِس اوس نہٕ۔ مولا صادق علیہ السلامن فرموونَس، دوٚپُس، نہ، نہ، بہٕ دِمے نہٕ دَچھَس زٕ پھٔلۍ ژےٚ کینٛہہ، رَٹھ دَچھِ گُرنٕے گٔے ژےٚ۔ دوٚپُس، ہے جناب، شُکُر خۄدایَس کُن، بہٕ کیٛاہ کَرٕ یَتھ گُرنِس؟ مےٚ حظ تیٚلہِ بٲژَنٕے منٛز، أسۍ روزو روزدار، مےٚ باسان پَگاہ۔ پَتہٕ ترٛاوو یہِ دَچھِ گُرُن آبَس منٛز، پَتہٕ کَرو اِفطار اَمے سۭتۍ۔ چانہِ اَتھٕ دَچھِ گُرُن۔ امام صٲب ووٚنُس، نہ، دَچھِ گُرُن مہٕ نہِ، رَٹھ دَچھِ مجمَے گٔے ژےٚ۔ یوٗت ہُہ قدر کران، تیوٗت دِوان یہِ زیادٕ۔ تُہۍ چھِو سَنان اَتھ کَتھِ؟ کیٛازِ خۄداوندِ کریٖم سُنٛد اعلان کیٛاہ چھُ؟ "لَئِن شَکَرْتُمْ لَأَزِیدَنَّکُمْ"۔ یوٗت ژٕ قدر کَرَکھ، شُکُر کَرَکھ، بہٕ دِمَے تیوٗت زیادٕ۔ امام صادق چھُنہ ہُمۍ سُنٛد ؤکیٖل بۄنہٕ کَنہِ بِہِتھ۔ یہِ تہِ کَرِ نا تی، پالسی چھَنہ اَکٕے۔ دَچھِ مجمَے گٔے ژےٚ۔ دوٚپُس، جناب، بہٕ نَے اَتھ لایقٕے چھُس نہٕ، بہٕ کَرٕ گَرِ نیاز، بہٕ اَنَکھ خبر کۭتیٛاہ بُلٲوِتھ، پَتہٕ بٲگراو یہِ دَچھ اَکہِ اَکہِ پھَلہِ لُکَن۔ امام صادقن ووٚنُس، نہِ ژٕ دَچھِ مجمہٕ، مگر رُک۔ أنٛدرٕ أنِو سا کاپی تہٕ قلم۔ تَتھ زمانَس کیٛاہ اوس کاغذٕ بدلہٕ آسان؟ أنِو سا قلم تہٕ کاغذ۔ امام جعفر صادق علیہ السلام لیکھان، دَپان، مےٚ چھُ یہِ پننہِ باغُک دَچھِ مجمہٕ۔ ییٚمہِ باغُک مےٚ یہِ دَچھِ مجمہٕ چھُ، سُہ باغٕے چھُس بہٕ ہِبہٕ کران ییٚمِسٕے اَنٛد ہٮ۪تھٕے۔ نیر خۄدایَس حوالہٕ۔ یِہوٚے چھِ پالسی خۄداے سٕنٛز۔ یُس یوٗت قدر کرِ، تیوٗت دِیَس خۄداے پھِرِ پھِرِ، پھِرِ پھِرِ، پھِرِ پھِرِ۔ یُس بے قدری کرِ، خۄدا چھُ واپس نِوان پتہٕ، دَپان، "ژےٚ توٚگُے نہٕ یہِ۔" چاہے عزت ٲسۍتن، یہِ چھُ امانتِ پروردگار ژےٚ نِش۔ تٔجی قدر کرٕنۍ، خۄداے دی۔ چاہے شہرت ٲسۍتن، تٔجی قدر کرٕنۍ۔ اگر ژٕ یِتھٲے کاڑٮ۪ن کھوٚتُے نا، یِتھٲے، یِتھٲے، مۄکلیو ختم۔ مےٚ برابرٕے چھُنہٕ آز کانٛہہ۔ کھوٚت کاڑٮ۪ن، خۄداے نی واپس۔ علم تہِ چھُ خۄداے سٕنٛز امانت، پونٛسہٕ تہِ چھُ خۄداے سٕنٛز امانت، شہرت تہِ چھُ خۄداے سٕنٛز امانت، شُرۍ تہِ چھُ خۄداے سٕنٛز امانت، یُتھ نہٕ کاڑٮ۪ن زانٛہہ کھسہِ۔ اکھ گژھِ سٮ۪ٹھاہ کھوژُن، یُتھ نہٕ خۄداے واپس نِیَم پگاہ، دِتھ نِیَم واپس، ژےٚ تٔجی نہٕ قدر کرٕنۍ کِہیٖنۍ۔ یہِ مُسلمانن گوٚو۔ عالمِ اسلامس نیوٗن اسلام واپس خۄداین۔ عربن تہِ نیوٗن اسلام واپس۔ یِمن تٔج نہٕ اسلامس قدر کرٕنۍ، یِمن مےٚ یہِ وَنیو تہِ کوٚرکھٕے نہٕ۔ خۄداین کوٚر پتہٕ قومِ فارس استاد۔ تِمن تٔج دیٖنس قدر کرٕنۍ۔ دُنیاہس منٛز چھُ بول بالا تِہُنٛدُے، کُنہِ شک ورٲے۔ کیازِ؟ تِمو کٔر دیٖنس قدر۔ دُنیہٕکۍ تمام طاغوت چھِ وٕنکیٚس زاگان تٔمۍ سٕے۔ ژۄپٲرۍ چھِ یلغار تٔمۍ سٕے۔ تٔمۍ کٔر دیٖنس قدر۔ خۄدایا، واسطہٕ چھُ امام زمان سُنٛد، حضرت مہدی آخر زمان سُنٛد، ییٚمہِ سٕنٛز ولادت چھِ پگاہ کٲلۍ کٮ۪تھ۔ خۄداوندا، دشمنانِ اسلام بشمول امریکہ، اسرائیل کرتن نیست و نابود۔ لشکرِ اسلامس کٔرزِ فتح نصرت عطا۔ ایرانس کر فتح نصرت نصیب۔ ولی فقیہ حضرت آیت اللہ خامنہ ای، فقیہ زمان حضرت آیت اللہ سیستانی، دیگر مراجعین، مجتہدین، علماء دین مبین رچھتکھ از ہر بلا۔ کیازِ یہِ اکھ نفرا ییٚمِس دُنیا وٕنکیٚس زاگہِ چھُ، یہِ چھُ اہلِ بیتن ہٕنٛدِ دروازُک خٲدِم اکھ، مُلٲزِم اکھ، تتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ بوٚڑ بار مُصیبت آو مُسلمانن، یِم سٲری مُسلمان گٔے دروازے اہلِ بیت نِش دوٗر، توے آیہِ مُصیٖبت۔ اَسہِ چُنٲے بدل حٲکِم اہلِ بیتو بدلہٕ۔ یۄس جاے اہلِ بیت اطہارن ٲس، سۄ جاے دِژ نہٕ اَسہِ تِمن کینٛہہ۔ اَسہِ کھٲلۍ اجنبی تِہنٛدِ جایہِ، کوٚر مسجد نبی۔ یہِ کوٚر اَسہِ، یہِ کوٚر مُسلمانو، اَسہِ مطلب مُسلمانو، جمہوٗر مُسلمانو۔ پتہٕ روٗز اکھ لۄکٕٹ ٹولیا، اکھ لۄکٕٹ جماعتھا، یِم ہمیشہِ روٗدۍ اہلِ بیتن ہٕنٛدۍ دروازٕکۍ مُلٲزِم۔ یِم زٔرۍ نہٕ پتہٕ دُنیاہن کینٛہہ، دُنیاہن مٲرۍ یِم۔ یُس تہِ زمانہ گُزریو، ییٚلہِ تہِ حٲکِم بنیومُت چھُ، تیٚلہِ چھُ محبانِ اہلِ بیت مارنہٕ آمُت۔ تیٚلہِ، ییٚلہِ حٲکِم بنیمٕتۍ چھِ مُسلمان، تیٚلہِ چھکھ یہِ لۄکٕٹ جماعت، یہِ ماینارٹی مٲرمٕژ۔ تٲریٖخ پٔرِو۔ تہٕ وٕنکِکِس زمانس تام چھُ تی پکان۔ تَمہِ زمانہٕ ٲسۍ تلوارِ سۭتۍ یِوان مارنہٕ، آز چھُ خودکُش بمبار اژان، خودکُش بمبٲری کران امام بارن منٛز۔ وٕنہِ چھُ سُہ تی چلان۔ ییٚلہِ مُسلمانو حکوٗمت رٔٹ، تیٚلہِ مٲرٕکھ یہِ لۄکٕٹ جماعت اکھ، یہِ محبانِ اہلِ بیت۔ یِم زٔرِکھ نہٕ زانٛہہ، دوٚپُکھ، یِم چھِ مارٕنۍ أسۍ، یِم چھِنہٕ یَلہٕ ترٛاوٕنۍ زانٛہہ۔ یِم تہِ روٗدۍ اَتھ پٮ۪ٹھ فخر کران کہِ أسۍ چھِ یِوان أتھۍ ناوَس پٮ۪ٹھ مارنہٕ۔ أسۍ اگر بیٚیہِ تہِ زِندٕ گژھو، أسۍ گژھو بیٚیہِ یِنۍ أتھۍ ناوَس پٮ۪ٹھ مارنہٕ۔ اَسہِ چھُ فقط کٲفی چھُ اَسہِ جنابِ زہرا سُنٛد دروازٕ، بس۔ اَسہِ چھُنہٕ کُنہِ چیٖز ضوٚرتھٕے۔ اَسہِ چھُ کٲفی امام حسینُن ناو، اگر أسۍ اَتھ ناوَس پٮ۪ٹھ مارنہٕ یِمو۔ اَسہِ چھُ کٲفی حضرت زینب سلام اللہ علیہا سُنٛد سُہ دروازٕ، اگر أسۍ اَتھ دروازَس پٮ۪ٹھ مَرو تہِ، اَسہِ پَزِ اَتھ قدر کَرٕنۍ۔ اَتھ کِتھ پٲٹھۍ کَرو قدر؟ یوٗت اوٚش ہارو، تیوٗت چھُ کم۔ أسۍ چھِ زِندَے وَدنہٕ خٲطرٕ۔ أسۍ چھِ زِندَے اہلِ بیتن ہٕنٛزِ مدح سرٲیی خٲطرٕ، مدح سرٲیی پٮ۪ٹھٕے۔ اَسہِ چھُ مَرُن تہِ أتی، اَسہِ چھُ حیات تہِ أتی، اَسہِ چھُ ممات تہِ أتی۔ اَسہِ چھُ وَدُن تہِ أتھۍ، یَتھ ووٚد جنابِ زینبن۔ کِتھ پٲٹھۍ؟ ییٚلہِ وٕچھُن شُمُر کھوٚت گودالہِ قتلہٕ گاہ منٛز ہیوٚر۔ عجیٖب منظرا وٕچھ ژٕ، شُمُر کھوٚت قتلہٕ گاہ کہِ سرٛنٮ۪ر منٛزٕ ہیوٚر، اَتہِ وٕچھُن شُمرس اَتھس کٮ۪تھ امام حسینُن سر۔ یہِ چھَنہٕ سہل کتھا۔ کیٛاہ کیٛاہ وٕچھ جنابِ زینبن؟ نہ، تِم مُصیٖبت جنابِ زینبن پتھ کُن وٕچھ، تِم ٲسۍ ہا کمٕے؟ بٔڈِ بابُن مرُن، بابُن سر شگاف گژھُن، دٮ۪دِ ہُنٛدِس دروازس تل چیرنہٕ یِنۍ، بٲیِس امام حسن مجتبیٰ سُنٛد سُہ جگر مبارک ؤتھِتھ یُن تشتہِ پٮ۪ٹھ، یہِ وٕچھ سورُے جنابِ زینب۔ مگر یہِ سورُے وٕچھِتھ اوس جنابِ زینبن برداشت کوٚرمُت، کیٛازِ؟ أمِس ٲس نظر پٮ۪وان امام حسینس رویس۔ توے ٲس برداشت کران یہِ بیٚنہِ۔ جنابِ زینب ٲس زِندٕ اوٚتامَتھ، تٔمِس ٲس ستھ امام حسینٕنۍ۔ جنابِ زینب ٲس زِندٕ، تٔمِس ٲس پژھ تہٕ وۄمید کٔمۍ سٕنٛز؟ امام حسینٕنۍ۔ مگر کیٛاہ گُزرِ جنابِ زینبس تَمہِ وِزِ، ییٚمہِ وِزِ شُمر کھسہِ اتھس کٮ۪تھ آسٮ۪س امام حسینُے سر؟ کتہِ روزِ زِندٕ جنابِ زینب؟ مرِ جنابِ زینب، قبر رٹہِ جنابِ زینب، مزار رٹہِ جنابِ زینب۔ یہِ کتہِ روزِ زِندٕ؟ ییٚلہِ یہِ منظر وٕچھ، پتہٕ شِمر سٕنٛدِ اکہِ اکہِ اعلان کرٕنۍ، دوٚپُن، "تُہۍ چھِو وٕچھٲنی اَسہِ مور حسین، نیٖرِو گٔژھِو، خیمن دِیِو لوٗٹھا دٲرِتھ۔" دپان، ملعوٗنہ ژاو اکھ ہُر، أمِس چھُ ناو یزید اصبحی، یہِ ژاو بیمارِ کربلا سٕنٛدِس خیمس منٛز۔ اتہِ آس نہٕ ملعوٗنس کانٛہہ چیٖزا اتھِ۔ اتہِ وٕچھُن بیمارِ کربلا مسندس پٮ۪ٹھ بِہِتھ۔ أمۍ ملعوٗنن لوٚم أتھۍ مسندس۔ بیمارِ کربلا آو بُتھِ کِنۍ پتھر ؤسِتھ۔ مگر یہِ تہِ اوس سہل، یہِ تہِ گژھِ ہے وۄنۍ برداشت جنابِ زینبس۔ مگر بیٛاکھ منظرا چھُ، شِمر ژاو ژھوٚرُے نٲزٕ ہٮ۪تھ جنابِ زینب نِس خیمس منٛز۔ یورٕ ژاو ژھوٚرُے نٲزٕ ہٮ۪تھ، مگر ییٚلہِ اورٕ درٛاو، اتہِ چھُنہٕ ژھوٚرُے نٲزٕ کینٛہہ، اتھ نٲزس پٮ۪ٹھ چھےٚ جنابِ زینبٕنۍ سر ژادر۔ شِمر درٛاو، نٲزس پٮ۪ٹھ چھِ جنابِ زینبٕنۍ ژادر، مگر اتھ ژادرِ چھُ جنابِ زینبنہِ ڈٮ۪کُک خوٗن لور۔ ڈٮ۪کُک خوٗن لوہر۔ مگر أسۍ کرو نا بزبانِ حال دِمو زبان، خبر حضرت عباس سٕنٛدۍ ژٔٹمٕتۍ بدنن ما وُچھ یہِ ژادر۔ یا شمرِ ملعونہ، خبر حضرت عباسن ما ترٲوٕے نظر اتھ ژادرِ کُن؟ حضرت عباسن ما دیُت لرِ پھِرنا فراتس پٮ۪ٹھ؟ خبر امام حسینس ما پیٚیہِ نظر؟ ژٹہِ متہِ ہٹہِ متہِ تُن آلو، شمرا، یہِ کٔمۍ سٕنٛز ژادر چھُکھ نِوان لوٗٹِتھ شمرا؟ امہِ پتہٕ گوٚو بیٛاکھ ظُلما اکھ، یِمن تمامن خیمن آو نار دِنہٕ۔ حمید بن مسلم کران روایت، مےٚ وُچھ اکہِ دَدِ متہِ خۭمہٕ کینٛہہ بیٖبہٕ نٮ۪بر۔ مےٚ وُچھ دوٗرِ یِم بیٖبہٕ آسہٕ کتھ تام چیٖزس تھپھ کٔرِتھ۔ مےٚ کٔر وارٕ نظر، یہِ اوس بیمارا اکھ۔ یہِ بیمار اوس گاہے دٔچھِنۍ پٮ۪وان، گاہے کھووُرۍ پٮ۪وان۔ بیٛاکھ رٲویہ کران بیٛاکھ روایت۔ مےٚ وُچھ دَدِ مَتہِ خۭمہٕ منٛز لۄکٹُے کوٗر اکھ ژلان نٮ۪بر۔ أمِس وُچھُم دامنس نار لوٚگمُت۔ أمِس کورِ وُچھُم کربلہٕچ سیٚکھ گٔمٕژ مستس منٛز بنٛد۔ مےٚ کوٚر انداز، یہِ گژھِ کانٛہہ یتیٖمہ آسٕنۍ، کیازِ یتیٖمنٕے چھُ مستس منٛز سیٚکھ بنٛد گژھان۔ أمِس وُچھُم نہٕ گوشہٕ وارٕ کِہیٖنۍ، أمِس وُچھُم خوٗن دارِ دارِ وسان کنن۔ مےٚ دوٚپ، یہِ چھا کۄستام یتیٖمہ چھےٚ؟ أمِس وُچھُم بُتھِس پٮ۪ٹھ چپٲژن ہٕنٛدۍ نِشان۔ یہِ رٲوی ونان، دپان، مےٚ گوٚو أنٛدرٕ کِنۍ غٲرتھ یَلہٕ۔ مےٚ دوٚپ، بہٕ ژھٮ۪وراو أمِس کورِ نار، أمۍ کُس گۄناہ کوٚر أمِس کورِ؟ أمۍ کُس گۄناہ کوٚر أمۍ کورِ؟ بہٕ ژھٮ۪وراوس نار۔ یانۍ بہٕ دوریوس نار ژھٮ۪وراونہِ، یہِ کوٗر ژٔج تہٕ بامبرے۔ مےٚ ووٚنمس، کوٗری، ژٕ مے بامبر، بہٕ نے آسے نہٕ لوٗٹٕنہِ ژےٚ۔ بہٕ نے آسے نہٕ لوٗٹٕنہِ، بہٕ آسے یہِ نار ژھٮ۪وراوٕنہِ۔ یہِ ؤژھ واپس ودان ودان، مُسلمانا، ژھٮ۪وراوکھا نار؟ اگر ژےٚ کانٛہہ احسانٕے چھی نا کرُن، مےٚ ما ژھٮ۪وراو نار کینٛہہ۔ مےٚ وَن اَکٕے کَتھِ جواب، مےٚ وَن نجف کَپٲرۍ گژھان؟ مےٚ وَن نجف کَپٲرۍ گژھان؟ بہٕ گژھٕ ہا نجف۔ دوٚپنَس، ژٕ کیٛاہ کَرَکھ نجف وٲتِتھ؟ أمۍ کورِ ووٚننَس، بہٕ گژھٕ ہا بابَس علی مرتضیٰ قبرِ پٮ۪ٹھ۔ بہٕ وَنَس تٲج پَنٕنۍ، بہٕ وَنَس مُصیٖبت، دَپَس، بابا، یا لٔجی سکیٖنہٕ بابا۔ بٔے بابا، وَلہ کربلا یِکھ نا، وٕچھکھ نا کیٛاہ گُزریو تَتہِ۔ بزبانِ حال وَنو جواب وۄنۍ۔ امیر المومنین دِیَس جواب۔ أتھۍ جوابس ترٛاو مجلس أتی۔ جواب دِیَس، سکینہ، بہٕ ووتسَے کربلا۔ بہٕ زرٕ ہے ییٚتٮ۪ن، بہٕ زرٕ ہے نجف روزُن۔ بہٕ زرٕ ہے امام حسینُن ہوٚٹ ژھٮ۪نُن۔ بہٕ زرٕ ہے امام حسینُن پارٕ پارٕ گژھُن، بدن روزُن۔ بہٕ یوت نہٕ کینٛہہ، دٮ۪د فاطمہ زہرا تہِ آیے۔ بٔڈۍ بابہٕ امیر المومنین تہِ ووتُے۔ أسۍ وٲتۍ سٲری امام حسینِس بدنس پٮ۪ٹھ۔ رسول مختار تہِ آو، امیر المومنین تہِ آو، فاطمہ زہرا تہِ آیہِ۔ تمام چھِ امام حسینِس بدنس لٮ۪لوانہ کران، زار زار چھِ ودان، واویلا، واویلا کران۔ وۄنۍ گوٚو تِم سارے بالکل ییٚلہِ بوٗزُکھ قد قتل الحسین بکربلا، امام حسین آو شہیٖد کرنہٕ۔ کیٛاہ کوٚرُکھ؟ وٲتۍ کربلا پٲٹھۍ۔ وٕچھُکھ تہٕ ڈولان بے کسے۔ وٕچھُکھ تہٕ ڈولان بے کسے۔ فاطمہ زہرا سُنٛد، فاطمہ زہرا سُنٛد ناو۔ کیٛاہ ٲسۍ کران؟ وۄنۍ بو۔ ژور پنجتن چھِ امام حسین علیہ السلام سٕنٛدِس بدنِ اطہرس پٮ۪ٹھ، مگر پوٗنٛژِم پنجتن چھُ شۄنٛگِتھ سرزمین کربلاہس پٮ۪ٹھ۔ مگر حمایت کٔمۍ کٔر اتھ پوٗنٛژمِس پنجتن سٕنٛدِ بدنہٕ؟ دپان أتھۍ منٛز آیہِ بیٚنہِ اکھ، یۄس ناو چھُ زینب سلام اللہ۔ ووٚدُن مالنیو مرگن تنہا تھووُس بایو۔ کیٛاہ ووٚد زینبن سلام؟ ووٚدُن بایو مے پیو۔